اَتھ IVFس چھِ زٕ طریٖقہٕ۔ اَتھ چھِ میڈیکل ساینسس منٛز زٕ طریٖقہٕ۔ اکھ گوٚو دٲخلی طریٖقہٕ، یعنی انٹرنل، بیٛاکھ گوٚو ایکسٹرنل۔ قاعدہ فقہیہ، قاعدہ فقہیہ کیٛاہ چھُ؟ قاعدہ فقہیہ چھُ اصلی الاصل فی الاعضاء التحریم۔ ان علماء میں الشیخ محمد بن ابراہیم الشقرہ، الشیخ رجب بیوت التمیمی، الشیخ عبداللہ بن عبدالرحمن الجبریل، یہِ اوس ہیئت کبار العلماء سعودی عربس منٛز اکھ ممبر، الشیخ عبداللطیف الفرفور، الشیخ بدر المتولی عبدالباسط۔ 1442، کٲشرٮ۪و بوٗز آز یہِ مسلہٕ، ہندوستانس منٛز آو 2-3 ؤری پٮ۪ٹھ حظ، مگر 1407 ہجری، یعنی آز برونٛٹھ کٔژ ؤری؟ یہِ مضموٗن آز برونٛٹھ رٮ۪تھ۔ دراصل ییٚمہِ ساتہٕ مےٚ PhD اوسُس کران، مےٚ چھُ کوٚرمُت أتھۍ مسلس منٛز PhD۔ یِم نٔے مسلہٕ چھِ وٕنکیٚس پٲدٕ گژھان فقہ اسلامس منٛز، فقہ اسلامس منٛز یِم نٔے مسلہٕ چھِ پٲدٕ گژھان، تِمن منٛز چھُ مےٚ کوٚرمُت PhD۔ اور تتھ منٛز تہِ چھِ روٚٹمُت مےٚ زٕ چیپٹر حظ، اکھ گوٚو نکاح، بیٚیہِ گوٚو زیٖنت۔ آز برونٛٹھ 9 یا 10 ؤری ییٚمہِ ساتہٕ بہٕ یہِ مسلہٕ اوسُس یتھ ریسرچ کران، تمہِ ساتہٕ اوسُس بہٕ سونٛچان کہِ یہِ مسلہٕ کتہِ ہٮ۪کن گٔژھِتھ مُمکِن حظ، تِکیازِ تمہِ ساتہٕ اوس نہٕ سٲنِس ذہنس منٛز یا سٲنِس تصورس منٛز اوس نہٕ یِمن مسلن ہُنٛد ادراک کینٛہہ۔ یا وُنہِ تہِ چھِ کینٛہہ مسلہٕ یِہُنٛد نہٕ أسۍ وُنہِ ہٮ۪کو سوٗنٛچتھٕے حظ۔ حالانکہِ دُنیاہَس منٛز چھُ واریاہَن جایَن حظ۔ مثلاً سپرم بینک چھُ حظ۔ أسۍ اگر ییٚتہِ نَس وَنو کٲنٛسہِ مجلِس منٛز، سپرم بینک چھُ آسان یِمَن طبی مرکزَن منٛز، مگر مِلک بینک چھُ۔ یوٗرپَس منٛز چھِ وٕنکیٚس اَکھ بینک اَکھ، شاید چھُنہٕ اِنڈیاہَس منٛز یہِ کِہیٖنۍ حظ۔ برصغیٖرَس منٛز چھُنہٕ شاید کینٛہہ، کِنہٕ چھُ کُنہِ جایہِ حظ؟ مِلک بینک چھِ حظ کُنہِ جایہِ؟ یہِ چھِ لیب اَکھ آسان، اَتھ منٛز چھِ یِوان خواتیٖنَن دۄد حٲصِل کَرنہٕ۔ خواتیٖنَن ہُنٛد چھُ یِوان دۄد حٲصِل، کانٛہہ چھِ کٕنان، کانٛہہ چھِ یِتھَے پٲٹھۍ دِوان حظ۔ یہِ چھُ یِوان ریزرو تھاونہٕ۔ پَتہٕ چھُ یِہوٚے ماجہِ ہُنٛد دۄد بَچَس یِوان چاوناونہٕ۔ چوٗنٛکہِ یِم مُلک ایڈوانس مُلک چھِ، تِمَن چھِ پَے کہِ ماجہِ ہُنٛد دۄد کوٗتاہ چھُ بَچَس خٲطرٕ مُفیٖد۔ اور تِمو کوٚر یہِ کوٗشِش کہِ یہِ تھاوو یہِ دۄد ریزرو۔ کٲنٛسہِ آسہِ نہٕ بَچہٕ، سۄ تہِ دِیہِ پَنُن دۄد، کانٛہہ کٕنہِ، اور یہِ بینک چھِ یہِ دۄد تھاوان ریزرو۔ چوٗنٛکہِ سٲنِس علاقَس منٛز چھُنہٕ وٕنہِ اَمیُک تصوُر کینٛہہ، مگر وقت واتہِ، ہو سکتا ہے ییٚتہِ تہِ گژھِ یِتھ پٲٹھۍ ڈیولپ تہٕ ییٚتہِ تہِ تھاوَن یِم بینکَس۔ یا واریاہ چھِ تھاوان پَنُن سپرم تھاوان ریزرو۔ تِم چھِ دَپان، اَسہِ چھُنہٕ حالا بَچہٕ ضروٗرت کینٛہہ، ییٚلہِ أسۍ 50 وُہُرۍ، 60 وُہُرۍ واتو، تَمہِ ساتہٕ تھاوو أسۍ بَچہٕ حظ۔ تِم چھِ تھاوان پَنُن سپرم ریزرو۔ اور اَمہِ خٲطرٕ چھِ سپرم بینک آمٕتۍ تھاونہٕ۔ وُنہِ چھِنہٕ یِم چیٖز سٲنِس ذہنَس منٛز یِوان کِہیٖنۍ۔ مگر بہٕ وَنہٕ اَکھ مِثال اَکھ حظ۔ یہِ چھِ مِلک بینک چھُ۔ یوٗرپَس منٛز یا امیرکَس منٛز اگر یِم بینک چھِ، تَتہِ کٮ۪ن لوٗکَن چھُنہٕ یہِ میٹر کران کہِ چون بَچہٕ کٔمۍ سُنٛد دۄد چیٚیہِ۔ چھِ حظ؟ مگر مُسلمانَس پَزِ یہِ۔ مُسلمان سُنٛد بَچہٕ تہِ چھُ محتاج کہِ أمِس گژھِ میلُن نیچرل دۄد، أمِس گژھِ میلُن ماجہِ ہُنٛد دۄد، کٲنٛسہِ خاتوٗن ہُنٛد دۄد۔ مگر یہِ ما گژھِ أچھ ٹُوِتھ تہٕ گژھِ مِلک بینکَس پٮ۪ٹھ اَتہِ اَنہِ دۄد؟ کیٛازِ؟ نبی کریم صلی اللہ علیہ وسلم فرمو، "يحرم من الرضاعة ما يحرم من النسب۔" یُس بچہِ کٲنٛسہِ خاتوٗنہِ ہُنٛد دۄد چیٚیہِ، یہِ خاتوٗن چھِ أمِس پٮ۪ٹھ تِتھَے پٲٹھۍ حرام گژھان، یِتھ پٲٹھۍ أمِس پنٕنۍ موج چھِ آسان۔ مگر یِمن مُلکن منٛز یِمن بینکن ہُنٛد رٮ۪واج چھُ، تِم آسن نہٕ یِم چیٖز کران، یِمن چیٖزن ہُنٛد کیر کران۔ مگر مُسلمانس چھُ یِمن چیٖزن ہُنٛد کیر کرُن۔ اور مےٚ چھُ یہِ مسلہٕ آز برونٛٹھ 10 ؤری اَمیُک ریسرچ کوٚرمُت، مگر وُنہِ چھُنہٕ سٲنِس معاشرس منٛز اَمیُک تصوُر کِہیٖنۍ حظ۔ مگر ییٚمہِ ساتہٕ مےٚ IVF اوسُس لیکھان حظ، اَتھ چھِ زٕ پہلو، اَکھ گوٚو اِنٹرنل، بیٛاکھ گوٚو ایکسٹرنل۔ اور بہٕ کَرٕ اَمِچ پَتہٕ وضاحت۔ تَمہِ ساتہٕ اوسُس بہٕ سونٛچان کہِ یہِ مسلہٕ کَتہِ لَگہِ اَسہِ ضروٗرت، مگر چوٗنٛکہِ فقہا اوس تَمہِ ساتہٕ، یِم علماء معاصرین چھِ، یِمو چھُ اَتھ مُتعلق پَنٕنۍ پَنٕنۍ ذِمہٕ دٲری نِبٲومٕژ۔ مگر پٔتمِس ؤریَس منٛز یا 2020 منٛز وُچھ مےٚ واریاہ سوال ٲسۍ یِوان حظ۔ واریاہ مُسلمانو کٔرۍ سوال کہِ اَسہِ نہ حظ چھُنہٕ بَچہٕ یِتھ پٲٹھۍ کِہیٖنۍ، وۄنۍ حظ چھُ درٛامُت کیٛاہ تام IVFس۔ اَمیُک کَروا أسۍ اختیار کِنہٕ نہٕ؟ بیٛاکھ پہلو چھُ کہِ سوشل میٖڈیاہَس پٮ۪ٹھ یا اخبارن منٛز وٕچھ مےٚ واریاہَن جایَن ایڈوَرٹایز نیران باضٲبطہٕ اَمِکۍ حظ۔ باضٲبطہٕ اَمِکۍ ایڈوَرٹایز نیران۔ مےٚ آو اَمہِ ساتہٕ حٮ۪س کہِ مےٚ دوٚپ، یُس مےٚ مسلہٕ آز برونٛٹھ 10 ؤری چھُ ریسرچ کوٚرمُت، تَمِچ ضروٗرت آ گئی۔ اب یہ چیز ہمارے دروازوں پہ ناک کر رہا ہے۔ المیہ چھُ اَمہِ چیٖزُک، بہٕ وَنہٕ ژھۄٹٮ۪ن الفاظن منٛز حظ۔ مےٚ تھوٚو یَتھ ناو IVF، جدید ٹیکنالوجی کے ذریعے زنا۔ حالانکہ اگر یِہوٚے موضوع بہٕ لیکھٕ ہا بیٚیہِ کُنہِ مُلکَس منٛز، یا یِتھ پٲٹھۍ میٲنِس PhD thesis منٛز چھُ یہِ مسلہٕ، تَتہِ چھُنہٕ یِتھ پٲٹھۍ لیکھِتھ حظ۔ مگر ییٚمہِ ساتہٕ مےٚ پننہِ مُلکٕکۍ حال وٕچھ حظ، ییٚتہِ یوٗت کال نہٕ کٲنٛسہِ اِنسانَس کھوژناوو زورٕ، تیوٗت کال چھُنہٕ یہِ پَتھ ہٮ۪وان کِہیٖنۍ حظ۔ بہٕ وَنہٕ مِثال اَکھ حظ۔ ییٚتہِ چھِ لُکھ کران سوال، دَپان، ییٚمۍ فیملی پلاننگ آسہِ کٔرمٕژ، تٔمِس پَتہٕ یِیہِ نٮ۪ماز؟ وَنان چھِ حظ، یہِ چھُ بَنیومُت زَن شرعی مسلہٕ اَکھ حظ۔ دراصل چھُ اَتھ اَکھ بیک گراوُنٛڈ، یہِ بہٕ سَمجھان چھُس۔ دراصل چھُ پرٛٲنِس زمانَس منٛز کٲنٛسہِ دیٖندارَن تہِ کوٚرمُت یہِ فیملی پلاننگ، سُہ آسہِ ہا اِمام صٲب۔ تَمہِ ساتہٕ کوٚر بُزرگو، دوٚپُکھ، نہ سا، أمِس پَتہٕ یی نہٕ نٮ۪ماز۔ یہِ گوٚو مشہوٗر، مشہوٗر، مشہوٗر۔ یہِ بَنیو زَن أزکِس یۄس نٔو جنریشن چھِ، یِمَن چھُ باسان شاید کہِ یہِ چھُ شاید شرعی مسلہٕ۔ ییٚمۍ اِنسانَن فیملی پلاننگ آسہِ کٔرمٕژ، تٔمِس پَتہٕ نٮ۪ماز پَرنَس چھُنہٕ حرجہِ، تٔمۍ چھُ گۄناہے کبیٖرُک ارتکاب کوٚرمُت۔ یِتھَے پٲٹھۍ چھُ کانٛہہ بیٛاکھ اِنسان، کانٛہہ آسہِ شراب چٮ۪وان وول، کانٛہہ آسہِ ژوٗر کَرَن وول، یا کٲنٛسہِ آسہِ بدل کانٛہہ گۄناہے کبیٖرہ تَمیُک ارتکاب کوٚرمُت۔ یِتھ پٲٹھۍ تٔمِس پَتہٕ نٮ۪ماز ہیٚکہِ یِتھ، تِتھَے پٲٹھۍ ہیٚکہِ أمِس پَتہٕ یہِ نٮ۪ماز۔ مگر چوٗنٛکہِ لُکَن ہٕنٛدٮ۪ن ذہنَن منٛز چھُ گوٚمُت یہِ کہِ أمِس پَتہٕ نہ یی نہٕ نٮ۪ماز کینٛہہ۔ دراصل چھُ تَمہِ وقتہٕ بُزرگو اَمہِ موٗجوٗب یہِ ووٚنمُت، أمِس پَتہٕ یی نہٕ نٮ۪ماز کینٛہہ، تِکیٛازِ یُتھ یہِ دروازٕ بنٛد گژھِ، یُتھ یہِ دروازٕ بنٛد گژھِ ہا۔ بہٕ وَنہٕ مِثال، اگر یِہوٚے معاملہٕ سعودی عربَس منٛز آسہِ ہا، سعودی عربَس منٛز چھُنہٕ گژھٲنی گۄڈٕنٮ۪تھ یہِ IVF کُنہِ کمرشل میڈیکل سینٹرس منٛز۔ یعنی پرائیویٹ میڈیکل سینٹرس منٛز چھُنہٕ یہِ گژھان۔ یہِ کَتہِ چھُ گژھان؟ یہِ چھُ گژھان سرکٲرۍ ہسپتالس منٛز۔ یہِ چھُ بوٚڑ بینِفٹ اَتھ منٛز کہِ اَتھ منٛز ہیٚکہِ نہٕ یُس سرکٲرۍ ڈاکٹر آسہِ، تٔمِس چھَنہٕ چٔٹی حظ۔ تٔمِس چھَنہٕ چٔٹی، تِکیٛازِ ییٚمہِ ساتہٕ ڈاکٹر وٕچھِ مردس سُنٛد سپٔرم چھُنہٕ اَتھ قٲبِل کہِ أمِس کیٛاہ زیٚوِ بچہِ۔ مےٚ ووٚن نا، یا تہِ آسہِ مردس کانٛہہ پرابلم، نتہٕ آسہِ خاتوٗن کانٛہہ پرابلم۔ ییٚمہِ ساتہٕ سعودی عربس منٛز یا کُنہِ دیٖندار مُلکس منٛز کانٛہہ مُسلمان جورٕ گژھِ ڈاکٹرس نِش، سرکٲرۍ ڈاکٹرس نِش، یہِ کرِ أمِس ٹیسٹ، یہِ وٕچھِ پرابلم کتہِ نَس چھِ۔ تِکیٛازِ گۄڈٕ چھا ٹیسٹ گژھان کِنہٕ نہٕ؟ یہِ وٕچھِ پرابلم کتہِ نَس چھِ۔ اگر أمِس ڈاکٹرس باسیو پرابلم چھِ مردس سٕنٛدِس سپٔرمس منٛز، یہِ دَپہِ أمِس، ہے، ژےٚ چھی نہٕ مُمکِن کِہیٖنۍ۔ کیٛازِ؟ تٔمِس چھِ پَے کہِ مےٚ چھِ سرکٲرۍ ڈیوٹی نِباوٕنۍ، مےٚ چھُنہٕ اَتھ منٛز پرٛافِٹ مِلان کِہیٖنۍ۔ مگر میں آپ کو چیلنج کے ساتھ کہتا ہوں، سٲنِس مُلکَس منٛز گۄڈٕ وَنی نہٕ ڈاکٹر أمِس، ژےٚ چھے پرابلم۔ کیٛازِ؟ أمِس ہے أنٛز آو دارِ کِنۍ، آز نَس، أمِس کیٛاہ چھُ؟ اس کو پیسہ چاہیے۔ ییٚتہِ ما چھُ گژھان سرکٲرۍ ہسپتالن منٛز یہِ؟ ییٚتہِ چھُ گژھان پرائیویٹ میڈیکل سینٹرن پٮ۪ٹھ حظ۔ ان کا کیا کام ہوتا ہے؟ بہٕ چھُس نہٕ کٲنٛسہِ خلاف الزام ترٲشی کران کینٛہہ، البتہ بہٕ وَنہٕ پننِس مُلکس منٛز یُس ماحول چھُ أسۍ۔ ییٚتہِ چھِ لیٚج تہِ ژوٗرٕے، گٔج تہِ ژوٗرٕے حظ۔ ییٚتہِ اگر پرائیویٹ ڈاکٹرس نِش یُتھ جورٕ گژھِ، اگر أمِس ڈاکٹر ٹیسٹ کرِ کہِ أمۍ سُنٛد سپٔرم چھُنہٕ اَتھ قٲبِل کہِ اَتھ کیٛاہ ہٮ۪کو برونٛہہ کُن کٲم کٔرِتھ، یہِ وَنہِ أمِس، ژےٚ چھُے سپٔرم خراب؟ زٕہٕے وَنٮ۪س نہٕ۔ تَمِچ مثال چھِ موٗجوٗد حظ۔ اِنڈیاہَس منٛز چھِ واریاہو ڈاکٹرو اعتراف کٔرمٕتۍ کہِ أسۍ ٲسۍ پَنُن سپٔرم کران استعمال۔ تِم ٲسۍ کران پَنُن نُطفہٕ استعمال۔ اور أکِس، مےٚ اوس پٔتمٮ۪ن دۄہَن، ییٚمہِ ساتہٕ مےٚ یہِ مضموٗن لیوٗکھ، محترم عبدالرشید فاروقی، یُس نوٗر صٲبُن برادر وٕنکیٚس حیات، اللہ تعالیٰ کٔرِنس صحت ایمان عطا، دوٚپُن، أکۍ ڈاکٹرن کوٚر پانہٕ اعتراف کہِ ساسہٕ بٔدۍ بچہِ چھِ میانہِ سپٔرم سۭتۍ پٲدٕ گٔمٕتۍ حظ۔ اور ییٚتہِ اوس اِنڈیاہَس منٛز أکِس علاقَس منٛز ہی بچہِ زٮ۪وان حظ۔ پَتہٕ ییٚلہِ معلوٗم کوٚر، ہے، یہِ کیٛاہ دٔلیٖل؟ دوٚپُن، یہِ چھُ نفر اَکھ، ڈاکٹر اَکھ حظ، یہِ چھُ پَنُن سپٔرم کران استعمال یِمَن IVFس منٛز۔ گوٚو، بہٕ چھُس وَنان، أسۍ چھِ سٲری یَتھ مُلکَس منٛز بَسان، چھِنہٕ حظ؟ کیٛاہ یَتھ مُلکَس منٛز چھا یہِ تصوُر، ییٚمہِ ساتہٕ مردَس سپٔرم آسہِ خراب، أمِس وَنہِ ڈاکٹر، ژےٚ چھُے خراب حظ؟ کیٛازِ؟ ییٚمہِ ساتہٕ ڈاکٹرن أمِس ووٚن، الا من رحم ربی، ییٚمِس أسۍ وَنو نہٕ سٲری چھِ اَتھ منٛز مُلوث، أسۍ وَنو اللہ تعالیٰ ہَن چھُ واریاہَن ضمیٖر تہِ عطا کوٚرمُت، تِکیٛازِ یہِ چھُ سُہ اَکھ شعبہٕ اَکھ، یَتھ منٛز أکِس اِنسانَس پٔزۍ پٲٹھۍ اِنسٲنی خدمت أمِس نُمایاں چھِ گژھان۔ مگر یوٚتَتھ تام اَتھ میڈیکل سینٹرس منٛز پرٛافٹُک ٹارگیٹ آسہِ، یِم وَنَن نہٕ زٕہٕنۍ تہِ أمِس مردس، ژےٚ نہ چھے نہٕ کیپیسٹی۔ دَپٮ۪س، پرواے چھُنہٕ کِہیٖنۍ، ییٚتہِ چھُ متبادل حظ۔ اہن حظ، چون سپرم چھُ ٹھیٖک حظ۔ پتہٕ کیٛاہ گژھِ؟ جو ان کے پاس ریزرو ہوتا ہے، وہ استعمال کریں گے۔ مُسلمان سُنٛد دیٖنی ایٖمان گوٚو برباد۔ تٔمِس چھِ خوشی، شاید میلیو مےٚ IVFس منٛز کیٛاہ، میانہِ پرابلم ہُنٛد حل، مگر اس کی پرابلم کا حل نہیں نکلا، بلکہ اس کے گھر میں ایک زنا کا بچہ پل رہا ہے۔ کرِ مُسلمان برداشت؟ اور IVFس وَنہٕ بہٕ وٕنۍ، اَتھ چھِ پانٛژھ صوٗرتہٕ حظ۔ پانٛژن صوٗرتن منٛز چھِ اَکٲے صوٗرت جٲیِز، اور اَتھ منٛز تہِ چھُ سٲنِس مُلکس منٛز یہِ احتمال موٗجوٗد۔ وۄنۍ کیٛاہ وَنو أسۍ لُکن؟ گٔژھِو سا کٔرِو حظ۔ اَوَے لیوٗکھ مےٚ اَتھ ٹایٹل، جدید ٹیکنالوجی کے ذریعے زنا۔ نَتہٕ چھُ اَتھ منٛز اَکھ صوٗرت جٲیِز، مگر بہٕ وَنہٕ کہِ یَتھ ماحولس منٛز أسۍ چھِ وٕنکٮ۪س، یہِ أسۍ وٕچھان چھِ وٕنکٮ۪س دُنیاہَس منٛز گژھان چھِ، خاص کر پنٛنِس علاقَس منٛز، پنٛنِس مُلکَس منٛز۔ میں گارنٹی کے ساتھ کہتا ہوں کہ اگر کٲنٛسہِ اِنسانَس 100% تہِ آسہِ یقیٖن کہِ نسا اَتہِ گژھِ صرف اور صرف سون سپرم استعمال، تَمہِ پَتہٕ تہِ ہٮ۪کوس نہٕ أسۍ اَتھ منٛز فتوا دِتھ کِہیٖنۍ۔ اور یِہوٚے چھُ وجہ کہِ اکثر علماء کرامو چھُ أکِس طریٖقَس منٛز جوازُک فتوا دیُتمُت، مگر واریاہ علماء چھِ تِم تہِ وَنان، دَپان، ییٚمہِ ساتہٕ دۄن بٲژَن درمیان یہِ میڈیکل عمل گژھِ، یِم گژھن پانہٕ ؤنۍ آسٕنۍ حٲضِر أتنی حظ۔ ییٚتہِ یِیہِ ژےٚ، کَرِ ژےٚ اَلو، میڈیکل سٹاف کَرِ ژےٚ اَلو، ژٕ بیٚہکھ أتی حظ۔ یا دَپان، یُس أسۍ یہِ مردَس یہِ نُطفہٕ ہٮ۪مو، یوٗتاہ اَمِچ کانٹِٹی ضروٗرت چھِ، سۄ کٔرِو سا استعمال، باقٕے دِ سا تباہ حظ۔ ییٚتہِ چھا کران تباہ حظ؟ پننہِ اَتھٕ چھُے ژےٚ تباہ کرُن حظ۔ کیٛازِ ژےٚ گژھی گژھُن یقیٖن کہِ نسا میون یہِ نُطفہٕ گوٚو نہٕ استعمال بیٚیہِ کُنہِ جایہِ کینٛہہ۔ تِکیٛازِ یِم چھِنہٕ صرف کران یہِ نُطفہٕ بیٚیِس خاتوٗن خٲطرٕ استعمال کینٛہہ، بلکہِ یِم چھِ کران کُنہِ ساتہٕ ایکسپیرِمنٹ تہِ کران حظ۔ اور اتھ منٛز تہِ چھِ انسٲنی کرامتٕچ توہین۔ ہے، اسلام چھُ واریاہن چیٖزن سنان حظ۔ اوے چھُ مےٚ یتھ منٛز یتھ ناو دیُتمُت IVF، جدید ٹیکنالوجی کے ذریعے زنا۔ نتہٕ چھُ اتھ منٛز اکھ صوٗرت یتھ شریعتس منٛز گُنجٲیش چھِ۔ بہرحال، بہٕ اوسُس ونان کہِ شریعت کیو یِم مقاصد چھِ، یُس انسان یتھ دُنیاہس منٛز کانٛہہ تہِ عبادت کران چھُ، چاہے نماز، روزٕ، زکوٰۃ، حج یا عموٗمی چیٖز کران چھُ، شریعتن چھِ تھٲمٕتۍ پانٛژھ مقصد۔ یِم سٲری عبادات چھِ گژھان یِمن پانٛژن مقصدن منٛز جمع۔ اکھ گوٚو حفظ الدین۔ اللہ تعالیٰ ہن کٔر پنٕنۍ عبادت بندس پٮ۪ٹھ فرض، اور یہِ حفظ دین خٲطرٕ کوٚرُن شرک حرام، بدعت حرام، تِکیازِ امہِ شرکہٕ سۭتۍ چھُ اتھ دیٖنس نۄقصان واتان۔ اور یِمن شریعت کٮ۪ن مقاصدن منٛز چھُ اکھ مقصد حفظ النسل۔ شریعت اسلامیہ آو، یِمن مقاصدن خٲطرٕ آو شریعت اسلامیہ، تِمن منٛز چھُ اکھ مقصد یہِ تہِ کہِ انسٲنی نسلس گٔژھ گژھٕنۍ حفاظت۔ امہِ حفظ خٲطرٕ، امہِ مقصد خٲطرٕ چھُ شریعتن اسہِ نکاح بنوومُت حلال، نکاح بنوومُت حلال۔ اور اتھ اگینسٹ، اتھ مقصدس حفاظت کرنہٕ خٲطرٕ کوٚر اللہ تعالیٰ ہن بدکٲری حرام۔ فرمو رسول کریم صلی اللہ علیہ وسلم، "تزوجوا الودود الولود"۔ تٔمِس خاتوٗن سۭتۍ کٔرِو نکاح یۄس زیادٕ محبت کرن واجِنۍ آسہِ، بیٚیہِ ییٚمِس زیادٕ آسن بچہِ زٮ۪وان۔ گوٚو شریعتس منٛز یُس نکاح پتہٕ أکِس انسانس بوٚڑ بارٕ ٹارگیٹ چھُ، سُہ چھُ یہِ کہِ یہِ گژھِ یتھ اُمتس منٛز کرُن اکثریت پہلو گژھِ تھاوُن یاد۔ تِکیازِ فرمو رسول کریم، "فإني مكاثر بكم الأمم"۔ ییٖژاہ تُہنٛز زیادتی آسہِ، ییٖژاہ تُہنٛز اکثریت آسہِ، تُہنٛزِ اکثریت سۭتۍ کرٕ بہٕ باقین اُمتن پٮ۪ٹھ کیٛاہ؟ فخر کرٕ۔ گوٚو، ییٚلہِ انسان خانٛدر چھُ کران، نکاح چھُ کران، أمۍ سٕنٛدِ نکاحُک چھُ بوٚڑ بارٕ اکھ فٲیدٕ آسان یا حکمت آسان۔ ییٚتنَس اکھ انسان پننہِ زندگی منٛز سکوٗن حٲصِل چھُ کران، تتنَس چھُ امہِ نکاحُک اکھ مقصد یہِ تہِ آسان، أمِس گژھِ اتھ نکاحس منٛز نسل پٲدٕ گژھُن۔ اور ییٚمہِ ساتہٕ وۄنۍ اسلام اسہِ ونان چھُ کہِ شریعت آیہِ کمہِ موٗجوٗب؟ یِہوٚے اتھ نسلس حفاظت کرنہٕ خٲطرٕ۔ امہِ خٲطرٕ آو اسلامس منٛز نکاح حلال بناونہٕ۔ اتھ اگینسٹ آو نکاحس منٛز بدکٲری تہٕ زنا حرام کرنہٕ۔ تِکیٛازِ اَمہِ زِنا سۭتۍ کیٛاہ چھُ گژھان؟ اَمہِ زِنا سۭتۍ چھُ ییٚمہِ ساتہٕ اَکھ خاتوٗن خانٛدر کٔرِتھ زِنا چھِ کران، نتیٖجہٕ چھُ نیران، اگر أمِس حملہٕ لوٚگ، نتیٖجہٕ چھُ نیران، یہِ چھُ تٔمِس عنصرس پننِس خاندار سٕنٛدِس نسبس منٛز، خاندانس منٛز جاے دِوان، یُس نہٕ أمۍ سُنٛد آسان چھُ کِہیٖنۍ۔ ییٚمہِ ساتہٕ اکھ خاتوٗن بدکٲری ہُنٛد ارتکاب چھِ کران، اگر أمِس اتھ بدکٲری منٛز حملہٕ لوٚگ، نتیٖجہٕ نیرِ کہِ پننِس خاندار سٕنٛدِس خاندانس منٛز چھُ یہِ تتھ عنصرس دٲخل کران، یُس نہٕ یِہُنٛد آسان چھُ کِہیٖنۍ حض۔ یِتھے پٲٹھۍ ییٚمہِ ساتہٕ اکھ مرد چھُ کران بدکٲری، یہِ چھُ تٔمِس خاتوٗن، ییٚمِس سۭتۍ یہِ بدکٲری کران، تٔمۍ سٕنٛدِس کھاتس منٛز اکھ سُہ عنصر تراوان، یُس نہٕ أمۍ سٕنٛدِس خاندار سُنٛد چھُ آسان۔ اتھ چیٖزس چھِ ونان اختلاط نسب۔ اور یہِ اختلاط نسب دوٗر کرنہٕ خٲطرٕ کوٚر اسلامن بدکٲری حرام۔ اور چوٗنٛکہِ ییٚمہِ ذٔریعہٕ اختلاط نسب گژھِ، عموٗماً چھُ سانٮ۪ن ذہنن منٛز اختلاط نسبُک اکھ سبب کیٛاہ؟ سۄ گٔے بدکٲری۔ گوٚو، ییٚمہِ چیٖزٕ سۭتۍ تہِ یہِ اختلاط نسب یِیہِ ظٲہِر گژھِ، یا ییٚمہِ چیٖزٕ سۭتۍ تہِ اختلاط نسب گژھِ، چاہے سُہ بدکٲری ٲسِن یا IVF ٲسِن۔ سمجھ چھا حض یِوان؟ مےٚ ووٚن نا، یہِ چھُ تھوڑا موضوع، یہِ چھُ تھوڑا ہٹ کے حض۔ عموٗماً چھِنہٕ مسجدن منٛز اَمہِ قٕسمٕکۍ واز یِوان پرنہٕ کینٛہہ، مگر چوٗنٛکہِ أسۍ چھِ وٕنکیٚس تَتھ دورس منٛز گُزران، ییٚتہِ اَسہِ یِمن چیلنجن ہُنٛد سامنہٕ چھُ۔ اور وٕنہِ چھُ اللہ تعالیٰ سُنٛد فضل، جموں کشمیٖرس منٛز چھِ یِم قٕسمٕکۍ یِم طبی مراکز واریاہ کم، مگر آنے والے دن ہٮ۪کن یِم گلین گلین منٛز ٲسِتھ۔ تَمہِ ساتہٕ کیٛاہ کرِ مُسلمان؟ تِکیٛازِ مُسلمانس چھُ پنُن دیٖن بچاوُن، پنُن عزت بچاوُن، پنُن آبرو بچاوُن۔ یُتھ نہٕ مُسلمان کُنہِ ساتہٕ غلط فہمی ہُنٛد شکار گژھِ، یہِ تھایہِ پننِس خاندانس منٛز سُہ عنصر یُس نہٕ أمۍ سُنٛد آسہِ، اور نتیٖجہٕ کیٛاہ نیرِ؟ اختلاط نسب گژھِ۔ اور امہِ اختلاط نسب خٲطرٕ، یہِ اختلاط نسب رُکاونہٕ خٲطرٕ، یعنی اتھ نسبس گوٚژھ نہٕ خلط ملط گژھُن، اتھ منٛز گوٚژھ نہٕ رل مِل گژھُن کِہیٖنۍ۔ امہِ خٲطرٕ چھُ اسلامن بدکٲری کٔرمٕژ حرام۔ اور اگر وۄنۍ زٕ بٲژ تہِ آسن کُنہِ ساتہٕ تِم وسٲیِل کران اختیار، ییٚمہِ سۭتۍ یہِ اختلاط نسب گژھِ، نتیٖجہٕ کیٛاہ نیرِ؟ گوٚو، أسۍ چھِ تٔتھۍ چیٖزس پروان چڑھاوان، ییٚمہِ سۭتۍ، یعنی یُس چیٖز بدکٲری ہُنٛد سبب چھُ بنان۔ لہذا کٔرِتھ یُس اَسہِ آز معاشرس منٛز چیلنج درپیش چھُ، أسۍ گژھو نہٕ نہ چاہتے ہوئے یا أسۍ گژھو نہٕ غیر شعوری طور اَمہِ چیٖزٕکۍ مرتکب گژھٕنۍ۔ نتیٖجہٕ کیٛاہ نیرِ؟ ییٚتہِ اگر کانٛہہ مرد بدکار آسہِ، کانٛہہ خاتوٗن بدکار آسہِ، اور پتہٕ اتھ بدکٲری ہٕنٛدِس نتیٖجس منٛز آسہِ أمِس حرامُک بچہِ، أمِس چھُنہٕ معاشرس منٛز کانٛہہ جایی میلان حض، ما چھُس میلان؟ اور گژھُن تہِ گژھِ۔ مگر اگر کانٛہہ اِنسان وۄنۍ اَمی IVF ذٔریعہٕ، اَمہِ مطلب گوٚو، یہِ گوٚو، أمۍ کٔر کانٛہہ ٹیکنالجی اختیار تہٕ بس اَمہِ سۭتۍ یُس بچہِ أمِس زاو تہٕ أمِس تہِ دِمو أسۍ سۄے حیثیت یۄس حلال بچس دِمو، نہ، بلکہِ گۄڈٕ گژھِ یہِ مُسلمان وٕچھُن کہِ یُس وسیٖلہٕ مےٚ اختیار کوٚر، یہِ چھا میانہِ خٲطرٕ صحیح کِنہٕ نہ؟ بہرحال، یہِ مسلہٕ واضح کرنہٕ خٲطرٕ چھُ وَنہٕ بہٕ، اَتھ IVFس چھِ زٕ طریٖقہٕ۔ اَتھ چھِ میڈیکل ساینسس منٛز زٕ طریٖقہٕ۔ اَکھ گوٚو دٲخلی طریٖقہٕ، یعنی انٹرنل، بیٛاکھ گوٚو ایکسٹرنل۔ انٹرنل گوٚو یِتھ پٲٹھۍ کہِ مثلاً اَتھ منٛز چھُ یِوان مردٕ سُنٛد نطفہٕ دٲخل کرنہٕ خاتوٗن ہٕنٛدِ بچہٕ دانہِ منٛز میڈیکل طور۔ تِکیٛازِ اگر یہِ نیچرلی طور آسہِ اَتھ بچہٕ دانہِ منٛز گژھان، تیٚلہِ ٲس نہٕ پرابلم۔ کُنہِ ساتہٕ چھِ کینٛہہ اسباب آسان، کُنہِ ساتہٕ چھِ کینٛہہ اسباب آسان، کینٛہہ چھِ آسان مردس منٛز کینٛہہ کمزوری، کینٛہہ چھِ آسان خاتوٗنہِ منٛز۔ مثلاً بہٕ وَنہٕ اَکھ، یعنی سبب یا کینٛہہ اسباب وَنو۔ کُنہِ ساتہٕ ہیٚکہِ مردٕ سُنٛد نطفہٕ ٲسِتھ کم کوانٹٹی منٛز، کم مقدارس منٛز آسہِ مردٕ سُنٛد نطفہٕ، یہِ چھُنہٕ برابر واتان بچہٕ دانہِ منٛز کِہیٖنۍ۔ یا کُنہِ ساتہٕ آسہِ نطفہٕ برابر، مگر اتھ منٛز یِم حیوانات چھِ آسان، یِم سپرم آسان چھِ، یِم چھِنہٕ تیٖتیٛاہ سٹرانگ آسان کہِ یِم واتن ڈایریکٹ بچہٕ دانہِ منٛز۔ یا کُنہِ ساتہٕ چھُ مردس کُنہِ قٕسمٕچ کانٛہہ بٮ۪مٲرۍ لگان، مثلاً کینسر بٮ۪مٲرۍ یا بیٚیہِ کینٛہہ، أمِس چھِ پٮ۪وان پتہٕ تھٔرپی ترٛاوٕنۍ، یا أمِس چھُ پٮ۪وان کُنہِ ساتہٕ کینٛہہ تیُتھ علاج کرُن، اَمہِ سۭتۍ چھُ أمۍ سُنٛد یُس جنسی طاقت، یہِ چھُ ڈیڈ گژھان، یہِ چھُ گژھان۔ یا کُنہِ ساتہٕ چھُ آسان خاتوٗن ہٕنٛدِس بچہٕ دٲنۍ چھِ آسان، اَتھ چھِ آسان کینٛہہ جراثیم نیران، یِم چھِنہٕ یہِ مادٕ اندر واتنَس منٛز رُکاوٹ بنان۔ بہرحال، یِم چھِ کینٛہہ اسباب، یِمو اسبابو سۭتۍ میڈیکل ساینس تعین چھُ کران کہِ نسا اتھ ہسا چھِ اَسہِ ضروٗرت کہِ أسۍ ترٛاوو پننہِ طریٖقہٕ أمِس مردٕ سُنٛد نطفہٕ بچہِ دانہِ منٛز۔ اتھ چھِ ونان انٹرنل۔ بیٛاکھ گوٚو ایکسٹرنل، یِم چھِ کران کٲم، بچہِ دٲنۍ چھَنہٕ آسان کُنہِ ساتہٕ اتھ قٲبِل کہِ یہِ کیٛاہ رٹہِ اتھ نطفس، یا یہِ کیٛاہ تھایہِ یہِ پانس نِش رِزٲرٕو کٔرِتھ أکِس یا دۄن دۄہن۔ تمہِ خٲطرٕ چھُ میڈیکل ساینس مردٕ سُنٛد نطفہٕ تُلان، بیٚیہِ خاتوٗنہِ ہُنٛد، أسۍ وَنو کٲشِر پٲٹھۍ ٹھوٗل حظ۔ کٲشِر لنگویجس منٛز اوس مردٕ سُنٛد نطفہٕ تہٕ خاتوٗنہِ ہُنٛد نطفہٕ، یِم چھِ یِوان الگ کُنہِ ٹیوٗبس منٛز تھاونہٕ۔ دۄن دۄہن یا ترٛٮ۪ن دۄہن، اگر ڈاکٹر ییٚتہِ آسہِ کانٛہہ، سُہ وَنہِ اَسہِ کٔژَن دۄہن چھِ تھاونہٕ یِوان حظ، یوٗت کال یہِ تیار چھُ گژھان۔ اَمہِ پتہٕ چھُ یِوان یہِ تیار گٔژھِتھ خاتوٗنہِ ہٕنٛزِ بچہِ دانہِ منٛز تھاونہٕ۔ یِم چھِ زٕ طریٖقہٕ۔ مگر یُس یہِ جاے چھِ، جایہِ ہٕنٛدِ حساب چھِ اَتھ شریعت اسلامیس منٛز یا فقہ اسلامیس منٛز یا میڈیکل ساینس منٛز تہِ پانٛژھ طریٖقہٕ حظ۔ بہٕ واتہٕ برابر تِمنٕے طریٖقن ہُنٛد، تِکیٛازِ یہِ چھُ موضوع واریاہ طویل۔ اتھ IVFس چھِ پانٛژھ قٕسم۔ کٔژ چھِ؟ پانٛژھ قٕسم حظ۔ وارٕ تھٲیزیو خیال کہِ کٕم کٕم طریٖقہٕ چھِ گژھان اور پتہٕ کتھ طریٖقس کُس شرعی علاج چھُ۔ أکِس صوٗرتس منٛز چھُ یِوان أکِس مردٕ سُنٛد تہٕ أکِس خاتوٗنہِ ہُنٛد نطفہٕ کلیکٹ کرنہٕ۔ یِم چھِ آسان زٕ بٲژ پانہٕ ؤنۍ۔ یِہُنٛد نطفہٕ چھُ یِوان جمع کرنہٕ، کسی شادی شدہ عورت کی بچہ دانی میں ڈالا جاتا ہے۔ دۄن بٲژن ہُنٛد نطفہٕ آو جمع کرنہٕ، یہِ آو ترٛاونہٕ کتنس؟ ترٛیٚیمِس خاتوٗنہِ منٛز۔ ترٛیٚیمہِ خاتوٗنہِ، یۄس نہٕ یِمن، نہ یِم بٲژ چھِ آسان کِہیٖنۍ حظ۔ یا کسی صورت میں اجنبی مرد کا نطفہ کسی شادی شدہ عورت کی بچہ دانی میں ڈالا جاتا ہے۔ کُنہِ ساتہٕ چھِ آسان خانداری پرابلم، مگر مردس چھُ آسان نطفہٕ برابر۔ أمۍ سُنٛد نطفہٕ چھُ یِوان ترٛاونہٕ میڈیکل ساینس ذٔریعہٕ۔ کِتھ پٲٹھۍ؟ بیٚیِس خاتوٗن ہٕنٛدِ بچہِ دانہِ منٛز۔ یا کبھی کبھار کسی عورت کے شوہر کا نطفہ کسی دوسری عورت کے نطفے سے ملا کر شادی شدہ عورت کی بچہ دانی میں ڈالا جاتا ہے۔ یہِ چھِ اکھ صوٗرت حظ۔ تقریباً چھِ یہِ یِمن دۄشوٕنی صوٗرتن منٛز اکٕے صوٗرت بنان۔ اتھ منٛز چھِ تُہۍ وٕچھان کہِ أکِس مردٕ سُنٛد نطفہٕ یا أکِس خاتوٗن ہُنٛد، اگر دۄن بٲژن ہُنٛد نطفہٕ تہِ آسہِ، یہِ کتٮ۪ن چھُ یِوان جمع کرنہٕ؟ ترٛیٚیمہِ خاتوٗن ہٕنٛدِس بچہِ دانہِ منٛز۔ یا أمِس خاندارس چھَنہٕ خانداری آسان اتھ قٲبِل کہِ أمۍ سُنٛد نطفہٕ چھُ یِوان ترٛاونہٕ أکِس اجنبی خاتوٗن ہٕنٛدِ بچہِ دانہِ منٛز۔ یا کُنہِ ساتہٕ چھُ یِوان کٲنٛسہِ خاتوٗنہِ ہُنٛد، ییٚمِس شوہر چھُ آسان، أمۍ سُنٛد نطفہٕ چھُ یِوان بیٚیِس خاتوٗن ہٕنٛدِس نطفس سۭتۍ رلاونہٕ، پتہٕ چھُ یِوان ترٛاونہٕ أمۍ سٕے خاندارِ منٛز۔ مرد چھُ آسان اکھ مرد اور بیٚیہِ چھِ یِوان اکھ اجنبی زنان اکھ۔ یِمن دۄن ہُنٛد نطفہٕ چھُ یِوان رلاونہٕ، پتہٕ چھُ یِوان ترٛاونہٕ أمِس خاندار سٕنٛدِ خاتوٗن ہٕنٛدِس بچہِ دانہِ منٛز۔ تۄہہِ کیٛاہ چھُ باسان، اتھ منٛز کیٛاہ چھُ گژھان؟ ہو بہو چھِ یہِ سۄے صوٗرت یۄس بدکٲری منٛز چھِ گژھان۔ بدکٲری منٛز کیٛاہ چھُ گژھان؟ بدکٲری منٛز چھُ یا تہِ کانٛہہ مرد کٲنٛسہِ اجنبی خاتوٗن سۭتۍ بدکٲری کران، أمِس چھُ پنُن نطفہٕ ترٛاوان۔ یا چھُ کانٛہہ خاتوٗن بدکٲری کران کٲنٛسہِ اجنبی مردس سۭتۍ، أمِس اجنبی مردٕ سُنٛد نطفہٕ چھُ رٹان پننہِ بچہِ دٲنی منٛز۔ یا کُنہِ ساتہٕ یۄس بیٛاکھ صوٗرت چھِ، یۄس مےٚ ووٚن، دۄن بٲژن ہُنٛد نطفہٕ آو جمع کرنہٕ، یہِ آو أکِس ترٛیٚیمہِ خاتوٗن ہٕنٛدِ، نتیٖجہٕ کیٛاہ چھُ؟ یہِ چھُ نتیٖجہٕ کُنُے حظ، نتیٖجہٕ چھُ کُنُے۔ اور یہِ صوٗرت چھِ علماء معاصرین، یِم معاصرین علماء چھِ، سارنٕے نِش چھِ یہِ صوٗرت متفق علیہ، یہِ چھِ حرام۔ تِکیٛازِ اَتھ تہٕ بدکٲری کٕہٕنۍ فرق چھَنہٕ، اَتھ تہٕ بدکٲری کٕہٕنۍ فرق چھَنہٕ۔ دوٚیِم طریٖقہٕ چھُ یا دوٚیِم صوٗرت چھِ، دوسری صورت یہ ہے کہ میاں بیوی کے نطفے کو ملا کر، دۄن بٲژن ہُنٛد نطفہٕ یی رلاونہٕ، کسی اجنبی عورت، ییٚمِس وَنان چھِ ڈونر، یا یُس عطیہِ دِوان چھِ، پنٕنۍ بچہِ دٲنۍ چھِ دِوان سۄ، ڈونیٹ کران حظ، اس کی بچہ دانی میں ڈالا جاتا ہے، یہاں تک کہ وہ اجنبی عورت اس جوڑے کے نطفے سے بننے والے بچے کی ماں بن جاتی ہے۔ یہِ چھُ ہندوستانس منٛز گژھان اکثر حض۔ یہِ چھُ گژھان ہندوستانس منٛز اکثر حض۔ ییٚتہِ چھِ یِم غریٖب خواتیٖن واریاہ آسان، یِمن چھِ کِرایَس پٮ۪ٹھ یِوان 9 رٮ۪تن اننہٕ، اور أمِس چھِ یِم زٕ بٲژ پننِسٕے گرس منٛز تھاوان وقتس۔ یا چھِ کُنہِ ساتہٕ أمیٖر بٲژ آسان، تِم چھِ دَپان، ہے، اَسہِ گژھِ نہٕ سٲنۍ خوٗبصوٗرتی گٔژھ نہٕ کَم گژھٕنۍ کینٛہہ، مگر بَچہِ گوٚژھ آسُن سونُے حض۔ یا کُنہِ ساتہٕ چھِ آسان پرٛابلِمٕز، کُنہِ ساتہٕ ہیٚکہِ دۄن بٲژَن پرٛابلِم تہِ ٲسِتھ حض۔ بَچہِ دٲنۍ چھَنہٕ اَتھ قٲبِل کینٛہہ کہِ یہِ ہیٚکہِ بَچہِ زٮ۪وٲرِتھ۔ پَتہٕ چھِ یِم اَنان أکِس ترٛیٚیِمہِ خاتوٗن، یۄس ڈونیٹ چھِ کَران پَنٕنۍ بَچہِ دٲنۍ۔ أمِس چھِ برابر 9 رٮ۪تَن أمِس یہِ بَچہِ روزان اَتھ شِکمَس منٛز، اور پَتہٕ چھِ یہِ 9 رٮ۪تۍ بَچہِ زٮ۪وان أمِس۔ پَتہٕ چھِ یہِ بَچہِ أمِس کَران حوالہٕ کٕمَن؟ یِمو یہِ رٮ۪نٹَس پٮ۪ٹھ روٚٹمُت چھُ آسان أمِس۔ اور یہِ صوٗرت تہِ چھِ بالکل حرام، تِکیٛازِ اَتھ صوٗرتَس منٛز تہِ چھُ أکِس اجنبی مردٕ سُنٛد نُطفہٕ پٮ۪وان أکِس اجنبی خاتوٗن ہٕنٛدِس بَچہِ دانہِ منٛز۔ اور اَتھ منٛز چھِ بیٛاکھ پرٛابلِم تہِ گژھان کُنہِ ساتہٕ۔ کُنہِ ساتہٕ چھِ یہِ ڈونر، یہِ چھِ کُنہِ ساتہٕ اِنکار کران حض۔ واریاہَن جایَن چھِ یِم مسلہٕ گٔمٕتۍ، خاص کر اِنڈیاہَس منٛز، کہِ ییٚتنَس أمۍ، یُس یہِ ڈونر ٲس، أمۍ کوٚر پَتہٕ اِنکار۔ کیٛاہ أمِس باسیو یہِ ما چھِ نفر ٹھیٖک ٹھاک مٲلی؟ گۄڈٕ اوس کُنہِ چیٖزَس پٮ۪ٹھ اتفاق گوٚمُت، ییٚلہِ أمِس بَچہِ زاو، دوٚپُن، بہٕ دِمہٕ نہٕ بَچہِ کِہیٖنۍ۔ واریاہ واقعہٕ چھِ، چشم دید گواہ چھِ لُکھ موٗجوٗد، یِمن واقعہن ہٕنٛدۍ چشم دید گواہ چھِ، یِم واقعات چھِ گٔمٕتۍ حض۔ آئے روز اخباروں میں ہم پڑھتے ہیں کہ یِم پرابلمس گٔے یِتھ پٲٹھۍ۔ بیٚیہِ چھُ اَتھ منٛز اَمہِ علاوٕ شریعت چھِ وَنان، موج کَس وَنو أسۍ؟ موج وَنو تٔمِس، ییٚمِس بَچہِ زاو، ییٚمہِ بَچہِ 9 رٮ۪تَن شِکمَس منٛز روٚٹ۔ حملہ وفصالہ 30 شہرا۔ أمِسٕے ماجہِ مُتعلق ووٚن اللہ تعالیٰ ہَن، أمِس کٔرِو، کیٛاہ کٔرِو أمِس؟ خدمت۔ نہ کہِ موج یی تصور کرنہٕ سۄ، ییٚمۍ سُنٛد نُطفہٕ چھُ۔ اَتھ چھَنہٕ شرعی حیثیت کِہیٖنۍ۔ شرعی طور ییٚمِس أسۍ وَنو موج، سۄ کَس وَنو؟ ییٚمہِ ماجہِ، ییٚمہِ خاتوٗنہِ یہِ نُطفہٕ پننِس شِکمَس منٛز روٚٹ، پننہِ بَچہِ دانہِ منٛز روٚٹ 9 رٮ۪تَن اور پَتہٕ اَمِچ ولادت گٔے۔ بَچہِ سٕنٛز حمل اور بَچہِ سٕنٛز ولادت۔ دۄد چھُ پَتہٕ الگ چیٖز حض، دۄد کُس دِیَس پَتہٕ حض؟ مگر أمِس بَچہِ سُنٛد حمل، أمِس بَچہِ سٕنٛز ولادت، یُس بُنیٲدی أمِس یُس کِردار نِباوان چھِ، سۄ چھِ کۄس؟ سۄ چھِ اجنبی خاتوٗن آسان۔ گوٚو أمِس وَنو موج، موج وَنو نہٕ أمِس، یِہُنٛد یہِ نُطفہٕ چھُ حض۔ اور اَوَے چھِ یہِ صوٗرت تہِ شریعت اسلامیَس منٛز حرام۔ اور یِہوٚے فٲصلہٕ چھُ مجمع الفقہ الاسلامی، چوٗنٛکہِ تۄہہِ گژھِ آسُن یہِ پَے، مکۃ المکرمس منٛز چھُ عالمِ اسلامُک اکھ فقہ کونسل اکھ۔ مکۃ المکرمس منٛز چھُ عالمِ اسلامُک اکھ فقہ کونسل اکھ، ییٚتہِ یِمن مسٲیلن ہُنٛد حل چھُ یِوان تلاش کرنہٕ۔ تِکیٛازِ فقہ اسلامیَس چھِ آیے روز نٔے نٔے چیلنج، نَیَن نَیَن چیلنج ہُنٛد سامنہٕ پٮ۪وان کرُن۔ اور علماء چھِ لٔگِتھ اَتھ منٛز آسان حض۔ یِم چھِ فی رٮ۪تہٕ یا فی 3 رٮ۪تۍ کران اَتھ منٛز اجلاس۔ یِم تہِ مسٲیِل اوٚتَن تام آسان چھِ جمع گٔمٕتۍ، تِہُنٛد مسلہٕ چھُ آسان، تِمن مُتعلق چھُ آسان یِمو ریسرچ کوٚرمُت۔ اور یہِ چھُ 1407 ہجریَس منٛز، یعنی آز برونٛٹھ، آز گوٚو 1442۔ آز گوٚو 1442۔ کٲشرٮ۪و بوٗز آز یہِ مسلہٕ۔ ہندوستانس منٛز آو 2-3 ؤری پٮ۪ٹھ حض۔ مگر 1407 ہجری، یعنی آز برونٛٹھ کٔژ ؤری؟ 35 ؤری چھُ مجمع الفقہ الاسلامی، یِمن اوس اکھ اجلاس، ترٛیٚیمِس سیشنس منٛز چھُ یِمو یہِ قرارداد صادر کٔرمٕژ کہِ امہِ قٕسمُک IVF طریٖقہٕ چھُ حرام، یتھ منٛز دۄن بٲژن ہُنٛد نُطفہٕ یی أکِس اجنبی خاتوٗن ہٕنٛدِس بچہٕ دانہِ منٛز ترٛاونہٕ۔ اور اردوٗنس منٛز چھِ اکھ فقہ میڈیکل کمیٹی، تٔمۍ تہِ چھُ یِہوٚے فتویٰ دیُتمُت کہِ یہِ صوٗرت ہسا چھِ حرام۔ یہِ چھِ پرٛٮ۪تھ کُنہِ مُلکس منٛز، ییٚتہِ چھِ ہندوستانس منٛز تہِ اکھ فقہ اکیڈمی۔ تتھ منٛز تہِ چھِ تقریباً یِم مسائل یِوان حل کرنہٕ۔ بہرحال، پرٛٮ۪تھ کُنہِ مُلکس منٛز چھِ اللہ تعالیٰ ہن یِم علماء مسخر کٔرمٕتۍ، یِم یِمن مسائلن ہُنٛد حل چھِ ژھانڈان حض۔ تیسری صورت یہ ہے کہ میاں بیوی کا نطفہ ایک دوسری ایسی عورت کی بچہ دانی میں ڈالا جائے جو اس مرد کی دوسری بیوی ہو۔ اتنس یۄس یہِ ڈونر چھِ، یہِ کۄس چھِ؟ یہِ چھِ أمۍ سٕے مردٕ سٕنٛز بیٛاکھ خاتوٗن۔ یعنی أکِس مردس چھِ زٕ زنانہٕ، أکِس چھُنہٕ بچہِ زٮ۪وان کینٛہہ، بیٛاکھ چھِ اَتھ قٲبِل۔ وۄنۍ چھِ یِم أمِس، ییٚمِس نہٕ بچہٕ زٮ۪وان چھُ، أمِس خاتوٗنہِ ہُنٛد نطفہٕ بیٚیہِ پنُن مردٕ سُنٛد نطفہٕ، یہِ رلاوان، یہِ تراوان کتہِ؟ بیٚیِس خاتوٗنہِ، یۄس أمِس بیٛاکھ زنان چھِ۔ یہِ مسلہٕ چھُ تھوڑا بہت، اتھ چھُ اشکال حض۔ یہِ آیا مثال سمجھ؟ میاں بیوی کا نطفہ ایک دوسری ایسی عورت کی بچہ دانی میں ڈالا جائے جو اس مرد کی دوسری بیوی ہو۔ یہ صورت پہلی والی صورت کی طرح ہے۔ یہِ تہِ چھِ برابر، اتھ منٛز چھِ دۄن بٲژن ہُنٛد نطفہٕ یِوان کرنہٕ أکِس ترٛیٚیِمہِ خاتوٗنہِ منٛز۔ مگر فرق کیٛاہ چھِ پٔتمِس صوٗرتس یتھ صوٗرتس منٛز؟ دوٚیمِس صوٗرتس منٛز ٲس اکھ اجنبی خاتوٗن، مگر یتھ منٛز چھِ، لیکن البتہ اس صورت میں میاں بیوی کا نطفہ جس عورت کی بچہ دانی میں ڈالا جاتا ہے، وہ اس مرد کی دوسری بیوی ہوتی ہے، جبکہ اس سے پہلے والی صورت میں جس عورت کی بچہ دانی میں میاں بیوی کا نطفہ ڈالا جاتا ہے، وہ اجنبی عورت ہوتی ہے، جس کو ڈونر یا عطیہ دہندہ کہا جاتا ہے۔ علماء معاصرین چھُ اتھ صورتس منٛز اختلاف کہ کیٛاہ IVFٕچ یہِ صورت چھا جٲیز کِنہٕ نہ۔ بعض علماہن نِش چھِ یہِ صورت حرام، بعض علماہن نِش چھِ یہِ صورت حرام، اور بعض علماہن نِش چھِ یہِ نزدیٖک جٲیز۔ تہٕ کینٛژھو علماہن چھُ اتھ منٛز توقف کوٚرمُت، أسۍ نہ سا ہٮ۪کو اتھ مُتعلق کٕہٕنۍ جواب دِتھ حض۔ کیٛاہ چھِ سمجھ بنہِ؟ کینٛہہ علماء چھِ ونان، أسۍ ہٮ۪کو نہٕ اتھ مُتعلق کلام کٔرِتھ۔ گوٚو، اتھ مُتعلق چھِ کٔژ رایہِ؟ ترٛےٚ رایہِ۔ اکھ راے چھِ کہِ یہِ ہسا چھُ جٲیز، بیٛاکھ راے چھِ یہِ ہسا چھُ حرام، اور ترٛیٚیِم راے چھِ تِمو کوٚر توقف۔ تِکیٛازِ ییٚمہِ ساتہٕ یہِ اجلاس چھِ گژھان یِمن علماہن ہٕنٛدۍ، اتھ منٛز چھِ سٲری پنٕنۍ پنٕنۍ راے پیش کران، اور کٲنٛسہِ ہٕنٛز راے، تٔمۍ دوٚپ، نہ سا، بہٕ ہٮ۪کہٕ نہٕ کانٛہہ ججمنٹ اتھ منٛز دِتھ، مےٚ چھُ باسان کہِ اتھ منٛز چھِ دۄشوَے چیٖز، حرامُک تہِ تہٕ حلالُک تہِ، بہٕ ہٮ۪کہٕ نہٕ دِتھ اتھ منٛز فتوا کِہیٖنۍ۔ یُس عالمِ اسلامٕچ اکھ منظمہ المؤتمر الاسلامی، اسلامک ورلڈ لیگ، ناو چھُ بوٗزمُت؟ اسلامک ورلڈ لیگ، اتھ تہِ چھُ اکھ فقہی اکیڈمی پانس انڈر حض۔ عالمی تنظیٖم اسلامی، اسلامک ورلڈ لیگس چھُ اکھ، یِمن چھُ اکھ فقہ کونسل، اتھ چھُ ہیڈ آفس جدہس منٛز، ہُہ چھُ مکہس منٛز، یہِ چھُ جدہس منٛز۔ گۄڈٕ اوس یِمو دیُتمُت یہِ صوٗرت حلال حض۔ یِمو اوس دیُتمُت فتوا، یہِ صوٗرت ہسا چھِ حلال حض۔ اور امہِ علاوٕ یۄس مےٚ ووٚن اردنٕچ، یۄس جارڈنٕچ فقہ میڈیکل کمیٹی، تِمو تہِ ووٚن یہِ ہسا چھُ حرام حض۔ مگر چوٗنٛکہِ یُس گۄڈٕنیُک فتوا آو، اتھ منٛز ہسا آو یہِ منظمہ المؤتمر الاسلامی، یۄس فقہ کونسل چھُ، تِمو دوٚپ یہِ ہسا چھِ یہِ صوٗرت جٲیز۔ تِمے چھِ وَنان چھِ جٲیز۔ دوٚپُکھ اتھ منٛز یُس نطفہٕ استعمال گژھان چھُ، یہِ چھُ جٲیز، یہِ چھُ حلال۔ یۄس جاے استعمال گژھان، یہِ تہِ چھِ حلال، یہِ تہِ چھِ حلال۔ مگر اتھ منٛز چھِ اکھ پرابلم اکھ۔ اتھ منٛز چھُ ماجہِ ہُنٛد توازن راوان۔ موج کس ونو اتہِ؟ موج چھِ، اتہِ چھِ زٕ، اتہِ چھُ بچہِ زٮ۪نس منٛز زٕ شریٖک گژھان۔ أکۍ سُنٛد چھُ نطفہٕ، بیٚیہِ سُنٛد چھِ بچہِ دٲنۍ۔ یۄس یہِ بچہِ دٲنۍ أمۍ سٕنٛز چھِ، یہِ چھِ مردس پنٕنۍ زنان، یہِ چھِنہٕ حرام زنان، جاے چھِ حلال جاے۔ مگر اتھ منٛز چھُ فقہا نزدیٖک، علماء نزدیٖک، یُس ماجہِ ہُنٛد معنی چھُ، یہِ چھُنہٕ روزان اتٮ۪س کِہیٖنۍ۔ دپان، موج کس ونو اتہِ؟ ہۄتھ مسلس منٛز چھُ واضح، تتہِ تہِ چھِ یِہوٚے حرمت، دٔلیٖل تہِ چھِ یِہوٚے حرام آسنٕچ۔ مگر اتنس کس ونو موج؟ أمِس نِش چھِ 9 رٮ۪تن روزِ۔ یِہوٚے تہِ چھِ پرابلم۔ یِہوٚے تہِ چھِ، ہُہ چھُ وَنان، یہِ چھُ میون بَچہٕ۔ اَصلی چھُ شریعت وَنان، موج چھِ سۄ، ییٚمہِ سٕنٛدِ بَچہٕ دانہِ منٛز بَچہٕ اوس حملَس دوران، بیٚیہِ ییٚمۍ أمِس ولادت دِژ۔ حملہ و فصالہ ثلاثون۔ قرآنِ کریٖمَس منٛز آیہِ ماجہِ ہٕنٛدۍ یِمَے زٕ صفت بیان کرنہٕ۔ حملہ و فصالہ، أمِس بَچہٕ سُنٛد حمل کرُن، یعنی پننہِ شِکمس منٛز رٹُن۔ و فصالہ، پتہٕ أمۍ سٕنٛز ولادت دِنۍ۔ أتھۍ چیٖزس آو وننہٕ اسلامس منٛز، قرآنِ کریٖمس منٛز، امہِ سۭتۍ چھِ بنان یہِ موج۔ گوٚو، اتہِ چھُ یہِ ماجہِ ہُنٛد معنی گژھان بگڑان اتٮ۪س۔ موج ونو أمِس، ییٚمۍ سُنٛد نطفہٕ چھُ، کِنہٕ موج ونو أمِس کہِ ییٚمِس یہِ زاو؟ مےٚ ووٚن، یُس یہِ منظمہ المؤتمر الاسلامی چھُ، اسلامک ورلڈ لیگ چھُ، یِمن یُس فقہ کونسل، تِمو اوس دیُتمُت گۄڈٕنیتھ یہِ مسلہٕ جٲیز حض۔ مگر پتہٕ ووٚن تِمو تہِ، نسا، یہِ ہسا چھُ حرام حض۔ تتھ چھُ وجہ یہِ کہِ دوٚپُکھ، اگر ہسا یَتھ پیٖریڈس دوران یہِ IVF کرنہٕ چھُ یِوان حظ، یَتھ پیٖریڈس دوران یہِ IVF چھُ یِوان، یہِ میڈیکل علاج یِوان کرنہٕ، اگر اَمہِ کِس ابتدٲیی دورس منٛز یہِ خاتوٗن پننِس خاندارس نزدیٖک گژھِ، کۄس اکھ؟ دوٚیِم زنان، أمِس ہیٚکہِ ڈبل حمل لٔگِتھ۔ أمِس ہیٚکہِ ڈبل حمل لٔگِتھ۔ اور وۄنۍ اگر یِمو دۄیو حملو منٛز کانٛہہ موٗد، پَے کُس چھُ کُس موٗد، یُس زاو سُہ کُس چھُ تہٕ یُس موٗد سُہ کُس چھُ۔ البتہ یِم علماء وَنان چھِ، یہِ ہسا چھِ جٲیز، تِم دَپان ہے، أسۍ ہسا ہٮ۪کو اَتھ کنٹرول کٔرِتھ۔ کیٛاہ کَرو؟ دَپو، ییٖتِس کالَس یہِ بَچہٕ برابر واضح گژھِ، یہِ میڈیکل عمل پوٗرٕ گژھِ، تیُتھ کال دَپو، تھاوو یہِ زٕ بٲژ دوٗر حظ۔ اِشکال گوٚو نا دوٗر؟ اِشکال گوٚو دوٗر۔ مگر یُس اَتھ منٛز معاملہٕ چھُ اَصلی حظ، سُہ گوٚو یُس یہِ ماجہِ ہُنٛد معنی چھُ، یہِ چھُ بِگڑان اَتٮ۪س۔ یُس یہِ ماجہِ ہُنٛد معنی چھُ، یہِ چھُ اَتنَس، اور یہِ چھِ کٲفی دلیٖل کہِ أسۍ وَنو کہِ یہِ صوٗرت چھِ حرام۔ بیٚیہِ چھِ وَنان یِم، دَپان، ییٚمِس اِنسانَس آلریڈی اَکھ خانداری بَچہِ چھِ دِوان، ییٚمِس اِنسانَس آلریڈی اَکھ خانداری بَچہِ چھِ دِوان، یہِ نہ سا چھَنہٕ سۄ مجبوٗری کینٛہہ کہِ أمِس سٕنٛز بیٛاکھ خانداری ییٚمہِ ساتہٕ یہِ میڈیکل عمل کَرِ، اَتھ دوران کیٛاہ چھُ؟ أمِس چھُنہ شرم گاہ کھولمُت؟ أمِس چھُ شرم گاہ کھولمُت۔ أمِس کُن پیٚیہِ نظر شرم گاہَس منٛز۔ أمِس سٕنٛدِس شرم گاہَس یی اَتھٕ لاگنہٕ۔ یہِ کُس لاگہِ؟ یہِ آسہِ وقتَس ڈاکٹر حظ۔ دَپان، یہِ نہ سا چھَنہٕ سۄ مجبوٗری کینٛہہ، یۄس مجبوٗری اَسہِ جواز دی کہِ اَکھ مرد ہسا ہیٚکہِ خاتوٗن ہٕنٛدِ شرم گاہ وٕچھِتھ۔ یہِ کٲشرِس یہِ معاملہٕ فِکرِ ترِ نہٕ کِہیٖنۍ حظ۔ کیٛازِ؟ بہٕ اوسُس ییٚمہِ ساتہٕ بہٕ یہِ لیکھان اوسُس یہِ مسلہٕ، یہِ تہِ چھِ اَکھ دٔلیٖل بَنان حظ فُقہاہَن ہٕنٛز، دَپان، اِوٕن کہِ ییٚمِس اِنسانَس نہٕ بَچہِ آسہِ ہی، ییٚمِس اِنسانَس نہٕ بَچہِ آسہِ ہی، ییٚمہِ ساتہٕ بیٛاکھ صوٗرت یی نا، ییٚلہِ دۄن بٲژَن گژھِ حظ، دَپان، نہ سا مَسا کٔرِو کِہیٖنۍ۔ کیٛاہ سا چھِ؟ دَپان، اَتھ صوٗرتَس منٛز ہسا چھُ أمِس خاتوٗنہِ پٮ۪وان شرم گاہ کھولُن۔ أمِس ہسا لَگہِ مردٕ سُنٛد اَتھٕ، أمِس ہسا لَگہِ مُختٔلِف جایَن مردٕ سُنٛد اَتھٕ۔ یہِ نہ سا چھَنہٕ سۄ مجبوٗری، حصوٗلِ اولاد چھَنہٕ سۄ مجبوٗری، یۄس مجبوٗری اَسہِ یہِ کرنَس پٮ۪ٹھ مجبوٗر کرِ۔ کٲشرِس ترِ فِکرِ؟ یہِ تہِ چھُنہٕ تران، یہِ چھُنہٕ ترِ کٲشرِس فِکرِ، یہِ چھُ عربہٕ کٮ۪ن تران۔ البتہ بہٕ وَنہٕ، ییٚتہِ تہِ چھِ اللہ تعالیٰ ہن تِم غیرت مند تھٲومٕتۍ۔ مےٚ چھُ اکھ عزیٖز اکھ حظ، تٔمۍ ووٚن، دوٚپُن، تٔمِس چھِ بٔچی ترٛےٚ حظ۔ دوٚپُن، مےٚ چھِ زٕ بٔچی، یِمو پَنُن سورُے مہرٕ وغیرہ سورُے خرٕچ کوٚر کَتھ پٮ۪ٹھ؟ پنٛنٮ۪ن بَچَن ہٕنٛدِ پیدٲیشہِ پٮ۪ٹھ۔ یہِ چھُ سرینگرَس منٛز مسلہٕ۔ دوٚپُکھ، أمۍ ہسا، تٔمۍ سٕنٛدۍ مٲلۍ ووٚن، دوٚپُن، میٛانیو بٔچِیو چھُ پَنُن سورُے جایداد کوٚرمُت خرچہِ پنٛنٮ۪ن بَچَن ہٕنٛدِ وِلادتَس پٮ۪ٹھ۔ کِتھ پٲٹھۍ؟ تِم گٔے پرٛیویٹ ہسپتال۔ تِم گٔے پرٛیویٹ ہسپتال۔ کیٛاہ گٔے؟ تَتہِ دوٚپُکھ ہاسپِٹلَس کہِ اَسہِ گژھِ آسُن A to Z female staff۔ کتنا بھی چارج آپ کو لینا ہے لے لو، مگر مرد گژھِ نہٕ یہِ کُن نزدیٖک گژھُن۔ ہاسپٹل نے چارجز لیے اور انہوں نے اپنا علاج کروایا۔ یِم تہِ چھِ لُکھ، یہ اس وقت سری نگر میں ہے۔ مگر اکثر چھُنہٕ اَسہِ یہِ تران فِکرِ کہِ دَپان ہے، یہِ کیٛاہ مسلہٕ وَنان؟ ییٚتہِ چھُ اکھ، سُہ نہ سُہ لوٗٹھ اکھ حظ۔ لوٗٹھ اکھ چھُ ییٚتہِ، ییٚتہِ ییٚلہِ تھیٹرس منٛز چھِنہ آسان سرجری کرٕنۍ أمِس خاتوٗنس۔ آئے روز ہم سوشل میڈیا پہ دیکھتے ہیں، دَپان، اَمہِ ساتہٕ چھِ پٮ۪وان أمِس سویپرس تہِ یاد کہِ مےٚ چھِ اَتہِ کیٛاہ تام کٲم کَرٕنۍ حظ۔ اَمہِ ساتہٕ چھِ پٮ۪وان میڈیکل اسسٹنٹس، أمِس تہِ پٮ۪وان یاد پَنٕنۍ کٲم حظ۔ سارنٕے چھِ پٮ۪وان اَمہِ ساتہٕ پَنٕنۍ کٲم یاد حظ۔ آپریشن تھیٹرس منٛز جہاں ہماری ماں بہن عریان حالت میں ہوتی ہے، تٔمِس چھِ سٲری، اِوٕن کہِ واریاہَن جایَن چھِ سیلفی تہِ آمژٕ تُلنہٕ عریان جسمس۔ ایسا تصور مسلمان نہیں کر سکتا ہے۔ ییٚتہِ اگر کٲنٛسہِ أسۍ وَنو، دَپان ہے یارا، اگر کٲنٛسہِ بَچہِ آسہِ نہٕ کِہیٖنۍ، ضروٗری نہ چھُنہٕ کینٛہہ حظ۔ یہِ کیٛازِ کھولہِ اَمہِ خٲطرٕ، کھُلایہِ یہِ پَنُن شرم گاہ؟ اَمہِ خٲطرٕ کیٛازِ دَپہِ یہِ بیٚیِس مَردَس، وَلہٕ سا میٛٲنِس شرمَس لاگَن؟ أمِس یَژی نہٕ، دَپہِ ہے، یہِ کیٛاہ وَنان چھُ؟ بَچہِ، کُجا بَچہِ حٲصِل کَرُن؟ مگر فُقہَن نِش چھُ یہِ معیار تہِ معتبر۔ چھِ دَپان، بَچہِ حٲصِل کَرُن چھَنہٕ تیٖژاہ مجبوٗری کہِ اَمہِ خٲطرٕ پیٚیہِ ژےٚ شرم گاہ کھولُن۔ اَسہِ یژھیا یہِ چیٖز؟ یہِ چھُنہٕ اَسہِ ہضمٕے گژھان حظ۔ بہرحال، اور عالمِ اسلامٕچ یِم مشہوٗر شخصیات، یِمن منٛز چھُ شیخ بدر المتولی عبدالباسط، شیخ علی الطنطاوی، شیخ محمد بن عبداللہ السبیری، یُس امامِ حرم اوس مکس منٛز، الشیخ صدیق الزریر، الشیخ عبدالحمید الطہمان، ڈاکٹر ہاشم جمیل، یِم چھِ مُسلمانن ہٕنٛدۍ تِم سکالر یِمو یہِ حالت حرام چھِ قرار دِژمٕژ۔ اور میون رابطہ عالم اسلامی یُس بورڈ اوس، تِمو تہِ دِژاے گۄڈٕنیتھ یہِ چیٖز، یہِ حالت جٲیز قرار۔ مگر پتہٕ یُس تِمن سٔتِم سیشن اوس، تَتھ کِس پٲنٛژمِس قراردادَس منٛز ووٚن تِمو، نہ سا، یہِ صوٗرت نہ سا چھَنہٕ جٲیز کینٛہہ۔ اور پتہٕ آیہِ یہِ مُتفق فٲصلہٕ نِنہٕ کہِ یہِ صوٗرت تہِ چھَنہٕ جٲیز کِہیٖنۍ حظ۔ اَمہِ پتہٕ یۄس صوٗرت چھِ، IVF کی ایک صورت یہ بھی ہے کہ جب میاں بیوی کا مادہ منویہ داخلی، انٹرنل یا ایکسٹرنل طریقے سے بیوی کی بچہ دانی میں ڈالا جائے۔ یہِ چھِ سۄ صوٗرت یۄس اَسہِ پَزِ، ییٚمیُک اَسہِ حُکُم پَزِ اَصٕل پٲٹھۍ سَمجھُن حظ۔ ییٚمہِ ساتہٕ دۄن بٲژَن بَچہِ نہ زٮ۪نٕچ پرابلم آسہِ، پَتہٕ وَنہِ یِمَن میڈیکل ساینس کہِ تُہُنٛد علاج چھُ مُمکِن، تُہُنٛد علاج چھُ مُمکِن۔ یہِ دۄشوٕنی بٲژَن ہُنٛد مادَے، یعنی منویہ یا نطفہٕ چھُ اَتھ قٲبِل کہِ یَتھ ہیٚکہِ بَچہِ زٮ۪تھ، یا انٹرنل یا ایکسٹرنل، انٹرنل یا ایکسٹرنل۔ چوتھی صورت یہ ہے کہ جب میاں بیوی کا مادہ منویہ داخلی یا انٹرنل یا ایکسٹرنل طریقے سے بیوی کی بچہ دانی میں ڈالا جائے۔ نطفہٕ کسن چھُ؟ دۄن بٲژن ہُنٛد۔ اور یا تہِ یی ڈائریکٹ ترٛاونہٕ یہِ بچہِ دانہِ منٛز، یا تہِ یی ایکسٹرنل دۄن ترٛٮ۪ن دۄہن تھاونہٕ نٮ۪بر، یوٗت کال سُہ تیار گژھِ، پتہٕ یی ترٛاونہٕ بیٚیہِ أمِس خاندارنہِ ہٕنٛدِس بچہِ دانہِ منٛز۔ ایسا اس لیے کیا جاتا ہے کہ جن اسباب میں سے کوئی ایسا سبب پایا جائے جن کا پہلے ذکر کیا گیا ہے۔ مےٚ کیٛاہ ووٚن؟ مےٚ وَنے تقریباً چھِ اَتھ 13 سبب حظ۔ 13 سببو چھُ اکھ اِنسان IVF کران حظ۔ مےٚ ؤنۍ مٔٹۍ مٔٹۍ اسباب، ییٚمہِ ساتہٕ مردٕ سُنٛد سپرم کم کوانٹِٹی منٛز آسہِ یا کمزور آسہِ، یا أمِس آسہِ تھٔرپی ترٛاوٕ، أمِس آسہِ اَمہِ پتہٕ احتمال کہِ ییٚلہِ بہٕ تھٔرپی ترٛاوٕ، نتیٖجہٕ کیٛاہ نیرِ؟ پتہٕ روزٕ نہٕ بہٕ اَتھ قٲبِل بچہٕ بناوُن۔ یہِ ہیٚکہِ برونٛٹھٕے ریزرو تھٲیِتھ، پنُن سپرم تھٲیِتھ ریزرو۔ گوٚو، پرٛٮ۪تھ کُنہِ صوٗرتس منٛز چھُ مردٕ سُنٛدُے نطفہٕ گژھان استعمال۔ یا کُنہِ ساتہٕ ہیٚکہِ خاتوٗن ہُنٛد بچہٕ دٲنۍ، یہِ آسہِ نہٕ قبوٗل کران، اَتھ منٛز آسہِ امیونٹی سسٹم آسہِ تیُتھ، یہِ آسہِ نہٕ أمِس مردٕ سُنٛد سپرم قبوٗل کران کِہیٖنۍ حظ۔ یا أمِس منٛز آسن، اَتہِ آسن تِم کینٛہہ جراثیم نیران یا کینٛہہ تِژھ کینٛہہ رطوٗبت نیران، یۄس أمِس مردٕ سُنٛد یہِ نطفہٕ آسہِ تباہ کران حظ۔ یِم سٲری اسباب، یِم چھِ تقریباً 13 یِوان، یِم ؤنۍ مےٚ ژور پانٛژھ۔ کینٛہہ تہِ سبب یہِ آسہِ، یِمو سببو میڈیکل ساینس یہِ مقرر کرِ، یہِ ڈِسایڈ کرِ کہِ نہ سا بچہٕ ہسا ہیٚکہِ بٔنِتھ حظ، چاہے انٹرنل یا ایکسٹرنل حظ۔ گوٚو، ییٚمہِ ساتہٕ یِم سبب یِنۍ، یعنی ایسا بانجھ پن کے علاج کے لیے کیا جاتا ہے۔ یہِ طریٖقہٕ چھُ یِوان کَمہِ خٲطرٕ؟ یُس بانجھ پنُک، یعنی یہِ بچہٕ نہ زٮ۪نُک مرض چھُ آسان، بٮ۪مٲرۍ چھِ آسان، تَمہِ کہِ علاج خٲطرٕ چھُ یِوان یہِ طریٖقہٕ اختیار۔ لیکن بہر صورت اس میں مادہ منویہ میاں بیوی کا ہی ہوتا ہے۔ اَتھ منٛز چھُنہٕ آسان اورٕ یورٕ، یہِ چھُ آسان دۄن بٲژَن ہُنٛد۔ اور بچہ دانی بھی بیوی کی ہی استعمال ہوتی ہے۔ یہِ چھِ اکھ صوٗرت، یَتھ صوٗرتس موجوٗدٕ زمانہٕ کیو اکثر علماہو دوٚپمُت چھُ، یہِ ہسا چھِ جٲیز۔ کۄس صوٗرت؟ ییٚلہِ صرف دۄن بٲژن ہُنٛد نطفہٕ یی استعمال کرنہٕ، اَمہِ علاوٕ نہٕ کانٛہہ چیٖز، بیٚیہِ آسہِ بچہِ دٲنۍ تہِ أمۍ سٕے خاتوٗن ہٕنٛز، چاہے تٔمِس انٹرنل یی کرنہٕ یا ایکسٹرنل یی کرنہٕ۔ کینٛہہ اسباب آسن، یِمو سببو یِمن ہیٚکہِ نہٕ ڈائریکٹ نیچرلی طور بچہِ زٮ۪تھ، تیٚلہِ چھُ پٮ۪وان یہِ کرُن حظ۔ اگر یہِ صوٗرت چھِ، اکثر علماء کرام یِم ییٚمہِ علمٕکۍ، ییٚمہِ موجوٗدٕ زمانٕکۍ چھِ، تِمو چھُ دوٚپمُت یہِ ہسا چھِ جٲیز اکثرو۔ اَمہِ مطلب گوٚو اَتھ چھِ مُخٲلِف تہِ۔ اکثر علماء یِم چھِ، یِم معاصرین علماء چھِ، تِمو چھُ دوٚپمُت یہِ صوٗرت چھِ جٲیز۔ اور یِہوٚے فٲصلہٕ چھُ مجمع الفقہ الاسلامی، یُس مکۃ المکرمس منٛز چھُ، تِمو تہِ چھُ اکثریت سان یہِ فٲصلہٕ صٲدِر کوٚرمُت۔ اور مجمع الفقہ الاسلامی یُس جارڈنس منٛز چھِ، عمانس منٛز، تِمو تہِ چھُ اکثریت سان یِہوٚے فٲصلہٕ دیُتمُت۔ اور یہِ مسلہٕ چھُ، یِہوٚے راے چھِ شیخ محمد بن صالح العثیمین رحمہ اللہ تعالیٰ ہن اختیار کٔرمٕژ۔ البتہ تِمو چھِ اتھ صوٗرتس کینٛہہ شرٲیِط تھٲومٕتۍ۔ تِم شرٲیِط وَنہٕ بہٕ یِتھ پٲٹھۍ، نٮ۪ماز کٔژِ بجہِ چھِ؟ 1:30 بجے حظ، 10-15 مِنٹ لگن بیٚیہِ حظ۔ گۄڈٕنیُک شرط کیٛاہ چھُ؟ IVF کا یہ عمل میاں بیوی کے درمیان قائم رشتۂ ازدواج کے دوران انجام دیا جائے۔ وُنہِ گژھِ آسُن دۄن بٲژن ہُنٛد رشتہٕ موٗجوٗد۔ اگر کُنہِ ساتہٕ خاندار گُزریو ایکسیڈنٹس منٛز، مےٚ ووٚن نا اوٚتام کہِ سپرم بینک چھِ، تِم چھِ ییٚتہِ انڈیاہَس منٛز تہِ آسان، وۄنۍ گوٚو تِم چھِنہٕ مستقل آسان، یِم چھِ آسان یِمنٕے نِش حظ۔ مگر یوٗرپَس منٛز یا امریکَس منٛز چھِ الگ سپرم بینک۔ یہِ خاندار چھُ مرنہٕ برونٛٹھ، ایکسیڈنٹ گوٚو یا کینٛہہ گوٚو، یہِ چھِ کرناوان اَمہِ ساتہٕ حظ سپرم کرناوان، تھاوناوان ریزرو۔ اَمہِ پَتہٕ چھِ ییٚمہِ ساتہٕ یہِ مران چھُ، أمۍ سٕنٛز زنان چھِ دَپان، نہ سا، مےٚ ہسا گژھِ أمِس خاندار سُنٛد بچہٕ آسُن حظ۔ مگر کَمہِ ساتہٕ؟ ییٚمہِ ساتہٕ رِشتہٕ آسان چھُ ختم گوٚمُت۔ یہِ چھُنہٕ جٲیِز، بلکہِ جٲیِز کر چھُ؟ وُنہِ گژھِ آسُن دۄن بٲژن درمیان نکاحُک رِشتہٕ موٗجوٗد۔ اس طبی عمل پر اس وقت عمل کیا جائے جب عورت یا مرد کو اس چیز کی اشد ضرورت ہو۔ کیٛاہ گوٚو؟ گوٚو اِنسان کَرِ گۄڈٕنٮ۪تھ سٲری وسٲیِل اختیار، سورُے علاج کَرِ۔ ییٚلہِ نہٕ أمِس لاسٹ آپشن کٕہٕنۍ روزِ، یِہوٚے چھُ کَرُن، تیٚلہِ چھُ کَرُن یہِ استعمال۔ یعنی جب بانجھ پن کا علاج اس کے بغیر ممکن نہ ہو۔ اَتھ کیٛاہ چھُ وجہ حظ؟ وجہ چھُ یہِ کہِ آز چھِ واریاہ لُکھ نا یِم نا تِم سُہ یَژھان تھوڑا پَنٕنۍ پٔرسنلٹی تھاوُن ٹھیٖک ٹھاک حظ، یا دَپان أسۍ ہسا تھاوو لاسٹَس بَچہٕ، أسۍ تھاوو نہٕ خانٛدرَس دوران بَچہٕ کینٛہہ، أسۍ تھاوو تھوڑا لاسٹ بَچہٕ۔ یِم چیٖز چھِ موٗجوٗد حظ وٕنکیٚس، اگرچہِ مُسلمانَن اَمیُک رُجحان چھُنہٕ، مگر علماء چھِ یہِ خدمت کٔرمٕژ۔ نہ سا یہِ گژھِ آسٕنۍ ضروٗرت، یہِ گژھِ آسٕنۍ اِنسانَس ییٚلہِ پیٖکَس پٮ۪ٹھ واتہِ، تیٚلہِ چھِ یِہوٚے صوٗرت حظ، تیٚلہِ چھُ کَرُن حظ۔ ترٛیٚیِم شرط، جب طبیب کا غالب گمان ہو کہ اس عمل کے اچھے نتائج برآمد ہو سکتے ہیں۔ تِکیٛازِ میڈیکل ساینس چھُ وَنان کہِ اَتھ منٛز چھُ پرابلم تہِ گژھان حظ۔ اَتھ منٛز یِم یِم پرابلم چھِ گژھان حظ، نمبر 1 چھُ اَتھ منٛز کُنہِ ساتہٕ یِکوَٹَے زٕ بَچہٕ، ترٛےٚ بَچہٕ، ژور بَچہٕ تہِ زٮ۪وان حظ۔ یہِ تہِ چھُ اَتھ منٛز اَکھ پرابلم حظ۔ کُنہِ ساتہٕ چھُ اَتھ تجرُبَس دوران یُس نُطفہٕ استعمال چھُ یِوان کرنہٕ، اَتھ نُطفَس منٛز چھُ آسان تقریٖباً 20% سُہ نُطفہٕ، تِم سپرم تہِ، یِمَن أسۍ وَنان چھِ فضوٗل حظ۔ یِمَن أسۍ وَنان، یُس خاوندَس تہٕ، یعنی خاتوٗنہِ درمیان جِنسی مِلاپ چھُ گژھان، تَتھ منٛز چھُ یہِ 20%، یہِ چھُنہٕ اَندَر گژھان کِہیٖنۍ حظ۔ مگر یَتھ میڈیکل عملِس دوران چھُنہٕ سُہ کنٹرول گژھان، یُس یہِ فضوٗل چھُنہ آسان، سُہ تہِ چھُ گژھان دٲخِل حظ۔ اور یہِ چھُ پَتہٕ أنٛدرٕ پرابلم کران۔ یہِ چھِ کینٛہہ احتمال حظ۔ أسۍ وَنو نہ، کُنہِ ساتہٕ ہیٚکہِ میڈیکل ساینس تَتھ درجَس پٮ۪ٹھ تہِ وٲتِتھ، ییٚمہِ ساتہٕ یہِ چیٖز تہِ ختم۔ مگر وٕنکیٚس یُس وٕنکیٚس موٗجوٗد چھُ، تَتھ منٛز چھِ گژھان یِم چیٖز حظ۔ اس طبی عمل کے دوران کشفِ عورت، کشفِ عورت کیٛاہ گوٚو؟ شرم گاہ کا ظاہر ہونا ضرورت کے مطابق ہو۔ یعنی انسان کرِ ہا کوٗشِش، اگر ممکن ہو تو ایک مسلمان خاتون ڈاکٹر کے ذریعے سے یہ کام انجام دیا جائے۔ تِکیٛازِ یہِ چھُنہٕ، اَتہِ چھُنہ أکِس خاتوٗنہِ شرم گاہ کھولُن حظ، یہِ گوٚژھ گژھُن بقدرِ ضروٗرت۔ اگر أکِس مُسلمانَس یہِ آپشن چھُ کہِ لیڈی ڈاکٹر تہِ چھُ تہٕ مرد تہِ چھُ، یہِ کیٛاہ کَرِ؟ یہِ دِیہِ گۄڈٕ لیڈی ڈاکٹرس، گۄڈٕ ایک مسلمان خاتون ڈاکٹر کے ذریعے۔ اگر ایسا ممکن نہیں تو غیر مسلم ثقہ خاتون سے یہ کام انجام دیا جائے، اور اگر ایسا ممکن بھی نہیں تو پھر کسی مسلمان ثقہ ڈاکٹر یہ کام انجام دے، مرد یا پھر غیر مسلم ثقہ ڈاکٹر۔ کیٛازِ سٲری چھِنہٕ آسان بے ضمیٖر کینٛہہ، کینٛہہ چھِ آسان یِم اصل پروفیشنل کٲم چھِ کران حظ۔ اس طبی عمل کے دوران خلوت نہ ہو۔ خلوت مطلب کیٛاہ گوٚو؟ زنانہٕ نِیَکھ تھیٹرس منٛز، لیب منٛز تہٕ خۄدایَس حوالہٕ حظ۔ نہ، بلکہِ علماء چھِ وَنان کہِ أمِس گژھِ پَنُن خاندار سۭتۍ آسُن۔ أمِس گژھِ آسُن پَنُن خاندار۔ یہِ گژھِ وٕچھُن کہِ یُس سپرم استعمال گوٚو، سُہ چھُ میون۔ یہِ گژھِ وٕچھُن میانہِ خاندارنہِ سۭتۍ کیٛاہ چھُ گژھان حظ۔ خلوت گژھِ نہٕ گژھٕنۍ، بلکہ شوہر کی موجودگی میں یہ کام انجام دیا جائے اور یہ کام شوہر کی رضامندی کے ساتھ انجام دے۔ ییٚلہِ خاندار اجازت دی، تیٚلہِ چھُ۔ شیٚیِم شرط، اس طبی عمل کے دوران حاصل کیے گئے مادہ منویہ میں مطلوبہ مقدار کو حاصل کر کے زائد مقدار کو تباہ کیا جائے۔ ڈاکٹر ییٚمہِ ساتہٕ مردٕ سُنٛد سپرم رٹہِ، ییٖژاہ کوانٹِٹی یِمن ضروٗرت چھِ، تیُتُے کرن یِم استعمال۔ یُس باقٕے چھُ آسان، تِکیازِ اَکہِ لٹہِ یُس نیران چھُ نطفہٕ، اتھ ہٮ۪کن ساسہٕ بٔدۍ بچہِ زٮ۪نٕے۔ گوٚو، یوٗتاہ أمِس ضروٗرت چھُ، یوٗتاہ میڈیکل ساینس ضروٗرت، ڈاکٹر ضروٗرت چھُ، تیُتُے کرِ استعمال، باقٕے کیٛاہ کرِ؟ تباہ۔ کیٛازِ؟ یِمن میڈیکل سینٹرن پٮ۪ٹھ چھُ یِوان یہِ ریزرو تھاونہٕ۔ یا تہِ کرن یِم کٲنٛسہِ خاتوٗن خٲطرٕ استعمال، نتہٕ کرن یِم کیٛاہ؟ اتھ چھِ کران یِم ایکسپیرمنٹس، تجربہٕ چھِ کران حظ۔ اور تجربہٕ کِس صوٗرتس منٛز چھِ انسٲنی کرامت، انسٲنی یۄس اصلی خلقت چھِ، اتھ چھِ توہین گژھان، یُس نہٕ اسلام برداشت چھُ کران کینٛہہ حظ۔ اس کے علاوہ ان تمام احتیاطی تدابیر پر اس طبی عمل کے دوران عمل کیا جائے جن کے ہوتے ہوئے نسب کے اختلاط کا اہتمام ہو۔ گوٚو، سٲری احتیاط چھُ کرُن حظ۔ اصلی کیٛاہ چھُ؟ اصلی گژھِ گژھُن یہِ مردس تہٕ خاتوٗن یہِ برونٛٹھ کنہِ حظ۔ چوٗنٛکہِ یہِ چھُ گژھان خاتوٗن سۭتی، مگر مرد تہِ گژھِ آسُن اتنس سۭتۍ، اور خاص کر گژھِ آسُن اتنس مرد یُس پنُن نطفہٕ دی، أمِس گژھِ پَے آسُن کہِ یہِ چھُ میونُے نطفہٕ حظ۔ تِکیٛازِ بہٕ وَنہٕ تۄہہِ بیٛاکھ چیٖز حظ، ییٚتہِ چھِ کُنہِ جایہِ لیب آسان حظ، اگر أسۍ کُنہِ ساتہٕ أسۍ نِمو مثلاً یوٗرِن ٹیسٹ حظ، تۄہہِ چھُو اکثر وٕچھمُت لیبہِ منٛز حظ 5-10 کنٹینر چھِ آسان أکسٕے جایہِ حظ، اورٕ یورٕ تہِ زَن گوٚو حظ۔ أکۍ سُنٛد ٹیسٹ گژھِ بیٚیِس، گژھِ نہ حظ؟ گژھان چھا کِنہٕ نہٕ؟ وٕنہِ چھِ کمٕے کمٕے یِم ٹیسٹ گژھان۔ ییٚمہِ ساتہٕ پتہٕ بکثرت گژھِ، أکِس تُہۍ وٕچھِو یَتھ لیبہِ منٛز واریاہ رش چھُ آسان، تَتہِ ہیٚکہِ کُنہِ ساتہٕ یوٗرِن تہِ پانہٕ ؤنۍ اورٕ گٔژھِتھ۔ اور یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ حالت واتہِ کُنہِ ساتہٕ، ییٚمہِ ساتہٕ زیادٕ اَمیُک رُجحان گژھِ، نتیٖجہٕ کیٛاہ نیرِ؟ یہِ سپرم ہیٚکہِ اورٕ یورٕ تبدیٖل تہِ گٔژھِتھ۔ اور یہِ چھُنہٕ اَتھِ یِوان کینٛہہ، اَتھ چھُنہٕ ناو آسان لیکھِتھ کِہیٖنۍ حظ۔ مگر پرابلم چھِ کہِ اَمیُک چھُ خیال تھاوُن حظ۔ اور یہِ کَس چھُ تھاوُن خیال؟ یہِ چھَنہٕ ڈاکٹرٕچ ذِمہٕ دٲری کِہیٖنۍ حظ۔ تٔمِس چھَنہٕ چیٚٹۍ کینٛہہ، یہِ چھِ ذِمہٕ دٲری کٔمِس؟ یہِ چھِ مردس، یہِ چھِ مُسلمان اِنسانس چھِ یہِ ذِمہٕ دٲری، سُہ تھایہِ خیال حظ۔ کیٛازِ میڈیکل وٲلِس چھَنہٕ یہِ ذِمہٕ دٲری کینٛہہ، وۄنۍ ہُمۍ سُنٛد چھا، ییٚمۍ سُنٛد، تٔمِس چھُ پَنُن کٲم کَرٕنۍ حظ۔ گوٚو مُسلمانَس کوٗتاہ احتیاط پَزِ کَرُن، یَتھ نہٕ کانٛہہ حدٕے چھُ۔ اور یہِ صوٗرت چھِ، مےٚ ووٚن اکثر علماء چھِ وَنان، اکثر علماء، یہِ صوٗرت چھِ جٲیِز، چوٗنٛکہِ تِمو چھِ واریاہ دٔلیٖل اَتھ منٛز دِژمٕژ، کِتاب چھِ موٗجوٗد، تُہۍ ہیٚکِو اِنشاء اللہ، چوٗنٛکہِ جامع اہل حدیث بیمنان چھِ یہِ کِتاب شایع تہِ کٔرمٕژ، اِنشاء اللہ کینٛژَن دۄہَن منٛز آسہِ یہِ کِتاب تہِ مارکیٹَس منٛز ایویلیبل۔ تہٕ البتہ ییٚتنَس دِمو أسۍ تھوڑا بہت تِم اِشارٕ دِمو، یِمو اِشارو سۭتۍ، یا یِم أسۍ مُختٔلِف اِشارات وَنو، مُختصر اِشارات، ییٚمہِ سۭتۍ کم سے کم أکِس مُسلمانَس سٕنٛدِس ذہنَس منٛز یی کہِ یہِ مسلہٕ کوٗتاہ حساس چھُ۔ مگر کینٛہہ علماء چھِ اَتھ منٛز تِم تہِ یِم دَپان چھِ کہِ یہِ صوٗرت نہ سا چھَنہٕ جٲیِز کِہیٖنۍ حظ۔ مےٚ ووٚن اکثر علماء چھِ وَنان، یہِ صوٗرت ہسا چھِ جٲیِز، مگر کینٛژھ البتہ بعض علماء نے اس صورت میں صرف IVF کے داخلی طریقوں کو جائز قرار دیا ہے، صرف انٹرنل، ایکسٹرنل نہٕ، یعنی بچہٕ یعنی تھاوُن تیار کرُن 2-3 دۄہن، پتہٕ ترٛاوو أمِس، تَتھ چھِنہٕ دِوان اجازت کِہیٖنۍ حظ۔ اور یِمن منٛز چھُ شیخ عمر جاہ، بیٚیہِ چھُ شیخ الصدیق الضریر۔ یِم چھِ دَپان، یِم چھِ تِم زٕ عٲلِم، یِم اسلامی سکالر چھِ، یِمو خاص کر اَتھ میدانَس منٛز پَنٕنۍ کارکردگی ہٲومٕژ چھِ، تِم چھِ دَپان کہِ یہِ طریٖقہٕ نہ سا چھُنہٕ ایکسٹرنل اَتھ منٛز جٲیِز کِہیٖنۍ حظ۔ ترٛیٚیِم راے چھِ اَتھ منٛز، مذکورہ صورت میں اگرچہ معاصر علماء کی اکثریت نے جواز کا فتویٰ دیا ہے اور بعض علماء نے صرف داخلی طریقے کو جائز قرار دیا، لیکن بعض علماء معاصرین نے اس صورت میں IVF کے دونوں طریقوں کو حرام قرار دیا ہے۔ ان علماء میں الشیخ محمد بن ابراہیم الشقرہ، الشیخ رجب بیوت التمیمی، الشیخ عبداللہ بن عبدالرحمن الجبریل، یہِ اوس ہیئت کبار العلماء سعودی عربس منٛز اکھ ممبر، الشیخ عبداللطیف الفرفور، الشیخ بدر المتولی عبدالباسط اور بعض فقہا، بعض باحثین نے۔ مےٚ اوس اکھ PhD یس منٛز اکھ ساتھی، مےٚ برونٛٹھ اوس، سُہ اوس لبنانُک حظ۔ تٔمِس چھِ اکھ تھیسِس PhD یس منٛز، تتھ منٛز چھُ تٔمۍ لیوٚکھمُت، یہِ قول ہسا چھُ علامہ البانی سُنٛد۔ تٔمۍ چھُ نقل کوٚرمُت، علامہ البانی تہِ ہسا چھُ ونان یہِ صوٗرت ناجٲیز، دۄشوے صوٗرتہٕ، انٹرنل تہِ تہٕ ایکسٹرنل تہِ۔ ان علماء نے اپنے موقف کی تائید میں جو دلائل پیش کیے ہیں وہ یہ ہے، اولاً قاعدہ فقہیہ۔ قاعدہ فقہیہ کیٛاہ چھُ؟ قاعدہ فقہیہ چھُ اصلی الاصل فی الابضاع التحریم۔ دپان شرم گاہن منٛز چھُ اصل کیٛاہ؟ حرام۔ شرم گاہ کو دیکھنا، اس سے ہاتھ لگانا، اس سے کسی بھی طرح کا فائدہ حاصل کرنا، یا کینٛہہ تہِ چیٖز، یہِ چھُ اصلی حرام۔ أکِس مُسلمانَس چھُنہٕ کٲنٛسہِ خاتوٗن ہُنٛد شرم گاہ توٚتَتھ تام حلال کینٛہہ، یوٚتَتھ تام نہٕ جٲیِز طریٖقہٕ آسہِ۔ اور یہِ چھُنہٕ جٲیِز طریٖقہٕ کِہیٖنۍ۔ اَتھ منٛز یِم چھِ چیٖز، یِم اَتھٕ لاگنہٕ چھِ یِوان، نہ وٕچھنہٕ چھِ یِوان، یِم ہسا چھِ خلافِ شریعت۔ یِم چھِ، یوٚتام مےٚ وَنیٛاو، اوٚتام مسلہٕ کہِ اَڑٮ۪ن علماہَن نِش چھُیی نہٕ یہِ قابلِ قبوٗل کہِ بَچہٕ سٕنٛز نہ آسُن کیٛاہ چھِ تِژھ سۄ مجبوٗری، یۄس مجبوٗری اَسہِ جواز عطا کَرِ کہِ أسۍ ہٮ۪کو خاتوٗن ہُنٛد شرم گاہ وٕچھِتھ، اَتھ اَتھٕ لٲگِتھ یا اَتھ منٛز کُنہِ تہِ قٕسمُک تصرُف کٔرِتھ۔ اور یِم چھِ یِہوٚے دٔلیٖل وَنان حظ۔ ہاتھ لگانا، شہوت سے چھونا یا لذت حاصل کرنا، یہ چیزیں دلیل کے بغیر حلال نہیں ہے۔ اس بنا پر ان علماء کا کہنا ہے کہ ایسا کسی دلیل سے ثابت نہیں ہے جس میں اس طرح کی طبی عمل کا جواز موجود ہو، اور نہ ہی یہ طبی عمل جائز جنسی ملاپ کا متبادل ہے، جس میں جنسی تسکین حاصل ہوتی ہے اور جس جنسی ملاپ کے سبب ایک مرد عورت کا لباس بنتا ہے اور ایک عورت مرد کا لباس بن جاتا ہے، لہذا اس طرح کا کام اپنی حرمت پر باقی رہتا ہے۔ دوٚیِم چھِ وَنان، اولاد پیدا کرنا طبیعی ازدواجی زندگی کے طریقے سے ہوتا ہے۔ دَپان اَصلی ہسا چھُ اولاد پٲدٕ کَرُن، یُس نیچرل دۄن بٲژَن درمیان زندگی چھِ آسان، تِتھ پٲٹھۍ کَرُن۔ اور اللہ تعالیٰ چھُ فرمان، نساؤکم حرث لکم فأتوا حرثکم أنیٰ شئتم۔ تمہاری بیویاں تمہاری کھیتیاں ہیں، تم جس طرح چاہو اپنی کھیتیوں کے پاس جاؤ۔ گوٚو اللہ تعالیٰ ہن کوٚر بیان کہِ خاتوٗن ہٕنٛدِ نِش اولاد پٲدٕ کَرُن چھُ نیچرل طریٖقَس منٛز۔ یُس یہِ طریٖقہٕ اپناوُن چھُ، یہِ نہ سا چھُ نیچرل طریٖقہٕ کِہیٖنۍ، لہذا کٔرِتھ یہِ ہسا چھُ قرآن کِس ہۄتھ حُکمَس مُخٲلِف۔ بہرحال، یہِ چھِ تِہنٛز اکھ وجہت نظر۔ ہو سکتا ہے اتھ منٛز ہیٚکہِ کٲنٛسہِ ہُنٛد اعتراض تہِ ٲسِتھ، مگر یِمن چھُ پنُن موقف بیان کرنس۔ IVF کی آخری صورت، پانچویں صورت۔ پانچویں صورت IVF کی صورت میں ایک صورت یہ بھی ہے، جب میاں بیوی کے مادہ منویہ کو IVF کے ذریعے داخلی یا خارجی طریقے سے بیوی کی بچہ دانی میں ڈالا جائے، لیکن یہ عمل شوہر کی وفات کے بعد یا طلاق کے بعد کیا جائے۔ اتھ منٛز تہِ چھُ گژھان نطفہٕ استعمال دۄن بٲژن ہُنٛد، پننٮ۪ن دۄن بٲژن ہُنٛد، مگر یہِ چھُنہٕ گژھان رشتۂ ازدواجس دوران، یا چھُ گژھان یہِ مردٕ سٕنٛدِ وفات پتہٕ یا طلاق چھُ گژھان۔ چونکہ اس صورت کی دو حالتیں ہیں۔ پہلی حالت، مرد کا اپنی بیوی کو طلاق دینا اور اس طلاق کے بعد بیوی کا اپنے شوہر کے مادہ منویہ کو اپنی بچہ دانی میں IVF کے ذریعے داخل کرانا۔ دوسری حالت، شوہر کی وفات کے بعد بیوی کا اپنے شوہر کے مادہ منویہ کو اپنی بچہ دانی میں IVF کے ذریعے داخل۔ اکھ صورت چھِ کہِ یا تہِ ووٚن مےٚ وفات، نتہٕ ووٚن مےٚ طلاق۔ طلاق کِس صوٗرتس منٛز ییٚمہِ ساتہٕ اکھ مرد پننہِ خاندارِ طلاق چھُ دِوان، طلاق دوران، طلاق پتہٕ چھُ یہِ خاتوٗن پننِس خاندار سُنٛد سپرم کران دٲخل پننہِ بچہٕ دانہِ منٛز۔ بیٛاکھ گوٚو، خاتوٗن چھِ پننِس خاندار سٕنٛدِ وفات وۄنۍ، یۄس گۄڈٕنِچ حالت چھِ۔ پہلی حالت میں جب میاں بیوی کے درمیان طلاق کی وجہ سے جدائی ہوگی، یہِ طلاق آسہِ یا تہِ طلاق رجعی، نتہٕ آسہِ طلاق بائن۔ تِکیٛازِ ییٚمہِ ساتہٕ اکھ مرد پننہِ خاتوٗنہِ طلاق چھُ دِوان، أمِس چھُ شریعت دِوان اکھ پیٖریڈ اکھ۔ تِم کٔژ رٮ۪تھ چھِ آسان؟ 3 رٮ۪تھ چھِ آسان۔ 3 رٮ۪تن دوران ہیٚکہِ اکھ مرد پننِس طلاقس نِش رجوع کٔرِتھ، ییٚمہِ ساتہٕ گۄڈٕنیُک طلاق آسہِ یا دوٚیِم طلاق۔ اگر مرد خاتوٗنہِ گۄڈٕنیُک طلاق دی یا دوٚیِم طلاق دی، اتھ طلاقہٕ پتہٕ چھِ آسان 3 رٮ۪تن أکِس مردس شریعت یہِ حق دِوان، یہِ ہیٚکہِ رجوع کٔرِتھ، یہِ ہیٚکہِ پننہِ نکاح نِش۔ اگر نہٕ أمۍ اکہِ طلاقہٕ پتہٕ یا دۄیہِ طلاقہٕ پتہٕ عدتس دوران رجوع کوٚر، أمۍ نسا نیوٗ نہٕ پنُن فٲصلہٕ واپس، تیٚلہِ اگر پتہٕ یِم دُبارٕ یژھن بیٚیہِ رلُن، تیٚلہِ چھُ پتہٕ یِمن دوٚیِم نکاح کرُن۔ البتہ ییٚمہِ ساتہٕ ترٛیٚیِم طلاق آسہِ أمِس خاتوٗنہِ، امہِ پتہٕ چھِ یہِ خاتوٗن أمِس نِش بالکل جُدا گژھان، یہِ چھِ أمِس پٮ۪ٹھ گژھان حرامس۔ گوٚو، طلاقس تہِ چھِ زٕ صوٗرت۔ اگر عدتس دوران خاتوٗن پننِس خاندار سُنٛد نطفہٕ دٲخل کرِ، اور امیُک ذِکر چھُ میلان اَسہِ فقہ اسلامیس منٛز موٗجوٗد، یعنی یِم پرٛانہِ کِتاب چھِ، علامہ نووی چھُ پننہِ کِتابہِ منٛز یہِ ذِکر کران۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ اکھ حنبلی امام اکھ، سُہ تہِ چھُ پننہِ کِتابہِ منٛز اَمہِ واقعُک ذِکر کران۔ امام نووی چھُ فرماوان، إذا استدخلت ماء زوجها أو أجنبي بشبهة ثبتت المصاهرة والنسب والعدة دون الإحصان والتحليل، وفي تقرير المهر ووجوبه للمفوضة، وثبوت الرجعة والغسل والمهر في صورة الشبهة وجهان، أصحهما المنع۔ دپان، اگر ہسا اکھ خاتوٗن پننِس خانہٕ دار سُنٛد نطفہٕ کرِ دٲخل طلاقہٕ پتہٕ، طلاق گژھنہٕ پتہٕ کرِ، اتھ چھِ زٕ صوٗرتہٕ۔ یا تہِ آسہِ أمِس خانٛدارن اجازت دیُتمُت، یا تہِ کرِ یہِ خانٛدار سٕنٛدِ اجازتہٕ یہِ چیٖز حظ۔ اگر خانٛدار سُنٛد اجازت اوس، اَمیُک مطلب گوٚو تیٚلہِ گژھِ أمِس خانہٕ دار سُنٛد یہِ اجازت دیُن، اَمہِ سۭتۍ گژھِ أمۍ سُنٛد رجوع شُمار۔ ییٚمہِ ساتہٕ خانہٕ دار خانہٕ دارنی عدتس دوران اجازت دی، ہاں ژٕ کر سا میون سپرم استعمال، اَمیُک مطلب گوٚو أمۍ کوٚر پننِس طلاقس نِش رجوع۔ وۄنۍ اگر أمۍ خاتوٗنہِ پننِس خاندار سٕنٛدِ اجازتہٕ بغٲر یہِ کوٚر، تیٚلہِ نہ چھُنہٕ رجوع گژھان اَمہِ سۭتۍ شُمار، اور نہ گژھِ اَمہِ سۭتۍ مصاہرہ۔ مصاہرہ گوٚو یُس دۄن بٲژن درمیان اولاد پٲدٕ گژھان، اَتھ چھِ أسۍ وَنان رِشتہٕ قٲیِم گژھُن۔ یہِ رِشتہٕ تہِ گژھِ نہٕ قٲیِم کِہیٖنۍ حظ۔ گوٚو اَتھ چھِ زٕ صوٗرت، یا تہِ کَرِ خاتوٗن عدتس دوران یہِ عمل پننِس خاندار سٕنٛدِ اجازت، یہِ چھُ جٲیِز، یہِ چھُ جٲیِز، اور اَمہِ سۭتۍ چھُ بیٛاکھ اَکھ فٲیدٕ میلان کہِ أمِس خاندارس چھُ گژھان اَمہِ سۭتۍ رجوع۔ کیٛازِ أمۍ ییٚمہِ ساتہٕ کُنہِ تہِ چیٖزٕ سۭتۍ، چاہے اِشارٕ سۭتۍ، چاہے الفاظ سۭتۍ یا حرکت سۭتۍ یہِ پننہِ خاندارِ نزدیٖک گژھِ، اَمیُک مطلب گوٚو أمۍ کوٚر رجوع۔ اور یہِ تہِ چھِ اَکھ سۄ صوٗرت ییٚمہِ سۭتۍ أمِس سٕنٛدِ خانہٕ دارنہِ سۭتۍ رجوع گژھِ، ییٚمہِ ساتہٕ یہِ أمِس اجازت دی۔ وۄنۍ اگر خانہٕ داری پانے کرِ، تیٚلہِ چھُنہٕ یہِ جٲیِز کینٛہہ، تِکیٛازِ تٔمۍ کوٚر نہٕ خاندار سٕنٛدِ اجازتہٕ سۭتۍ کینٛہہ، اور اَمہِ سۭتۍ تہِ گژھِ نہٕ خاندارس اَتھ طلاقس رجوع تہِ کِہیٖنۍ۔ وۄنۍ ییٚمہِ ساتہٕ یہِ خانہٕ داری ترٛیٚیِم طلاق آسہِ أمِس، ترٛیٚیِمہِ طلاق پتہٕ چھُنہٕ دۄن بٲژن درمیان کٕہٕنۍ رِشتہٕ روزان۔ تَمہِ ساتہٕ اگر خاتوٗن پننہِ خاندار سُنٛد نطفہٕ دٲخل کرنایہِ، یہِ چھُ حرام۔ اور یِتھے پٲٹھۍ چھُ ییٚمہِ ساتہٕ دۄن بٲژن درمیان جُدٲیی چھِ گژھان مرنہٕ سۭتۍ، وفاتہٕ سۭتۍ، اَمہِ سۭتۍ تہِ چھُ یہِ ثٲبت سپدان کہِ وۄنۍ چھُنہٕ بٲژن دۄن درمیان کانٛہہ رِشتہٕ روزان۔ اور خاتوٗن آیہِ اَوَے وننہٕ کہِ ژےٚ چھے عدت گُزارٕنۍ۔ ییٚمہِ ساتہٕ خاتوٗن خانہٕ دار مَرِ، أمِس چھِ عدت آسان گُزارٕنۍ۔ اگر أمِس یہِ حامِل ٲس، أمِس اوس حمل، دۄیہِ دۄہہِ زاو أمِس بچہِ، أمۍ سٕنٛز عدت گٔے ختم۔ گوٚو عدت کیٛازِ آیہِ مشروع قرار دِنہٕ؟ ییٚمہِ ساتہٕ خاتوٗنہِ خانہٕ دار مَران چھُ، أمِس کیٛازِ آو وَننہٕ ژٕ تھاو سا عدت؟ عدت آیہِ اَمہِ موٗجوٗب وَننہٕ کہِ ییٚمہِ سۭتۍ یہِ ثٲبت گژھِ کہِ أمۍ سٕنٛز بچہٕ دٲنۍ چھِ صاف، اَتھ منٛز چھُنہٕ خانہٕ دار سُنٛد نطفہٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ وۄنۍ یِہوٚے کٲم کَرِ، یہِ کَرِ خانٛدار سٕنٛدِ مرنہٕ پَتہٕ، یہِ کَرِ أمۍ سُنٛد نطفہٕ تھایہِ پننہِ بچہٕ دانہِ منٛز IVF ذٔریعہٕ۔ گوٚو أمۍ کٔر ییٚمہِ چیٖزٕ خٲطرٕ عدت آیہِ مشروع قرار دِنہٕ، أمۍ کوٚر تٔتھۍ چیٖزَس مخالفت۔ لہذا کٔرِتھ چھِنہٕ علماء اَتھ چیٖزَس تہِ اجازت دِوان کِہیٖنۍ۔ چوٗنٛکہِ مےٚ ووٚن کہِ یہِ مسلہٕ چھُ واریاہ طویٖل، البتہ یہِ ییٚتنَس اَسہِ مُمکِن گوٚو یَتھ مُختصر وقتَس منٛز اَکھ بیدٲری گٔے کہِ کٕمَن صوٗرتَن منٛز پَزِ أکِس اِنسانَس یِمَن چیٖزَن ہُنٛد، یعنی استعمال کَرُن تہٕ کٕمَن چیٖزَن منٛز۔ خاص کر وَنہٕ بہٕ کہِ یُس سٲنِس مُلکَس منٛز ماحول چھُ، اگرچہِ کینٛہہ علماء یا اکثر علماء أکِس صوٗرتَس وَنان چھِ جٲیِز، مگر تۄہہِ چھُو باسان کہِ سٲنِس مُلکَس منٛز ہیٚکہِ اَمہِ قٕسمُک یہِ طبی عمل گٔژھِتھ کِنہٕ نہٕ؟ اَکھ مُسلمان پَزِ، أمِس پَزِ خیال تھاوُن کہِ مےٚ چھُ اَمہِ عملہِ سۭتۍ پنٛنِس دیٖنِ ایٖمانَس سودا کَرُن۔ یُس اِنسان وۄنۍ یہِ اَتھ عملہِ یِم خطرناک پہلو زٲنِتھ تہِ اَتھ قریٖب گژھِ، نتیٖجہٕ نیرِ کہِ یہِ چھُ پَنُن پان مشکوٗک بَناوان پنٛنِس معاشرَس منٛز۔ نتیٖجہٕ نیرِ کہِ یہِ ہیٚکہِ کُنہِ ساتہٕ أمِس بَچہٕ سٕنٛدِ تکلیٖفُک سبب تہِ بٔنِتھ۔ تِکیٛازِ ییٚمہِ ساتہٕ أمِس بَچَس پَگاہ پنٛنِس معاشرَس منٛز اَکہِ بیٚیہِ نظرِ یی وٕچھنہٕ، أمِس بَچہٕ سٕنٛز زِندگی تہِ بَنہِ جہنم۔ پَتہٕ وَنہِ مٲلِس ماجہِ اَنہِ جہنم، مگر تِم آسَن ییٚمہِ دُنیا درٛٲمٕتۍ۔ اور اِنسان گژھِ کوٗشِش کَرُن حتی الامکان اَمہِ نِش بَچنٕچ۔ الا اسلام چھُنہٕ اَسہِ رُکاوان تہِ کہِ أسۍ کیٛاہ کَرو نہٕ، جٲیِز طبی وسیٖلہٕ کَرو نہٕ أسۍ استعمال، مگر اَمہِ پَتہٕ چھُ أکِس اِنسانَس پَنٕنۍ مرضی، وما علینا الا البلاغ۔ اگر کٲنٛسہِ آسہِ اَتھ بارَس منٛز سوال، کینٛہہ 5-6 مِنَٹ نِمو أسۍ بیٚیہِ اضافی، تہٕ تَمہِ پَتہٕ کَرو أسۍ اِنشاء اللہ یہِ پَنٕنۍ مجلِس اختتام۔ چھُ بَٹوار چھُنہٕ حظ؟ بَٹوار چھِ حظ؟ آز کوٚر دۄیو بٲژو، وُنہِ چھُ یہِ رشتۂ ازدواج قٲیِم، چھُنہ؟ یِمو کوٚر دۄیو بٲژو یہِ میڈیکل عمل حظ۔ حمل لوٚگ۔ پگاہ گُزریو خاندار۔ یہِ چھا صوٗرت؟ پگاہ گُزریو خاندار۔ یہِ چھُ أمۍ سُنٛد حمل حظ۔ یہِ چھُ شرعی حمل۔ تِکیٛازِ یہِ ہیٚکہِ عام حالتن منٛز تہِ أمِس مردس انتقال گٔژھِتھ، یہِ ہیٚکہِ اتھ دوران، اگر یہِ صوٗرت جٲیز چھِ، دۄیو بٲژو چھُس جٲیز صوٗرتس پٮ۪ٹھ عمل کٔرِتھ یہِ IVF کوٚرمُت، پتہٕ چھُ امہِ پتے أمۍ سُنٛد انتقال گژھان، یہِ بچہِ یی منسوٗب کرنہٕ أمۍ سٕے خاندارس کُن۔ وٕچھ سا، وُنہِ چھُنہٕ یہِ سٲنِس مُلکس منٛز امیُک تصوُر کِہیٖنۍ حظ۔ وُنہِ چھُنہٕ سٲنِس مُلکس منٛز امیُک تصوُر کِہیٖنۍ حظ۔ أسۍ کیٛازِ چھِ بٔلۍ تِم سوال کران حظ؟ دپان، أڑۍ چھِ کران کُنہِ ساتہٕ سوال، حضرت عیسیٰ کیٛاہ کھٮ۪وان یِتھ کٔنۍ؟ اہن حظ، اَسہِ کیٛاہ زیادٕ تٔمۍ دعوت کٔر نہٕ اَسہِ۔ أسۍ وَنو، یہِ کیٛاہ کھٮ۪وان حظ؟ لہذا کٔرِتھ یِم چیٖز نہٕ وُنہِ سٲنِس معاشرس منٛز I حظ۔ بہتر چھُ کہِ یِم سوال گژھن، تِکیٛازِ وٕچھ حظ اکھ چیٖز حظ۔ اہن حظ۔ تٔمۍ ووٚن مےٚ کہِ مےٚ ووٚن یوٗرپس تہٕ امریکس منٛز چھِ حظ۔ اَمہِ سۭتۍ کیٛاہ گوٚو حظ؟ وٕچھ، اَمہِ سۭتۍ کیٛاہ پرابلم گٔے حظ؟ اسلامس منٛز اوس برونٛٹھ اکھ طریٖقہٕ، اسلامہٕ برونٛٹھ اکھ طریٖقہٕ یتھ أسۍ ونان نکاح الاستبضاع۔ نکاح الاستبضاع چھُ چٲنِس سوالس جواب۔ ییٚمہِ ساتہٕ یِمن تجارتی بینکن میلے نہٕ عروٗج حظ، اتہِ کٕم کٕم تِم پھل درٛاے حظ؟ وٕچھ، پھل کیٛاہ درٛاے حظ؟ یِمن تجارتی بینکن منٛز چھُ سپرم یِوان باضٲبطہٕ بڑٮ۪ن ریٹن یِوان کٕننہٕ حظ۔ سُہ کُم سپرم آسان؟ ذہیٖن لوٗکھ، بہادُر لوٗکھ یا ساینٹسٹ چھِ آسان حظ، یِم چھِ پنُن سپرم کٕنان حظ۔ یہِ اس وقت موجود ہے۔ اللہ تعالیٰ بچٲیِن اَسہِ اَمہِ انجام نِش۔ اَوَے گژھِ نہٕ اِنسان سونٛچنُے زانٛہہ یِمن چیٖزن مُتعلق۔ وۄنۍ ہووُن اَسہِ اللہ تعالیٰ ہن یہِ، اَمہِ آزمٲیشہِ نِش کٔرِنۍ یہِ اللہ تعالیٰ ہن اَسہِ دوچار۔ مگر یِمن مُلکن منٛز چھُ وٕنکیٚس یہِ سپرم ہاے ریٹس یِوان کٕننہٕ۔ اَتہِ کیٛاہ چھِ گژھان کٲم؟ خواتیٖن چھِ کران کٲم، یِم چھِ أمِس مردٕ سُنٛد، یُس باسیو یِمن یہِ ہسا چھُ قٲبِل اِنسان، بہادُر اِنسان، أمۍ سُنٛد سپرم ہٮ۪وان بٔلۍ کھالان۔ اور یِہوٚے ٲس صوٗرت زمانہ جاہلیتس منٛز، یَتھ أسۍ وَنان چھِ نکاح الاستبضاع۔ اَتھ نکاح الاستبضاعس منٛز اوس اکھ خاندار پننہِ خاندارنہِ مینسز پیٖریڈ ختم گژھنہٕ پتہٕ وَنان، "فلٲنۍ شٲعرس نِش گژھ، فلٲنۍ بہادُرس نِش گژھ۔" یہِ کیٛاہ اوس؟ بے غیرتی۔ تٔمِس سۭتۍ کر ہم بستری، تٔمۍ سُنٛد بچہٕ اَن اور سٲنِس قبیٖلس منٛز روزِ أمۍ سُنٛد اکھ نِشان۔ یہ بے غیرتی ہے۔ اور یہِ چھُ وٕنکیٚس یِہوٚے بے غیرتی برابر مِلنہٕ اَن موٗجوٗب۔ یورپ اور امریکہ میں کیا ہوتا ہے؟ وہاں عورتیں جاتی ہیں، وہ بینک میں دیکھتی ہیں کہ کٔمِس نفر سُنٛد سپرم چھُ۔ پرانا 20-20، 25-25، 30-30 سال کا سپرم موجود ہے۔ کیٛاہ وٕنکیٚس چھِ کیپیسٹی، تِم چھِ ہٮ۪کان پرٛون 50 ؤری، 60 ؤری تھاوُن ریزروَس۔ اور تِم چھِ ژاران، فلٲنۍ نفر اوس ہُمہِ صدی آمُت یا فلٲنۍ زمانس منٛز اوس نفر آمُت، یہِ چھُ یوٗتاہ قٲبِل حظ، مےٚ دِیِو سا أمۍ سُنٛد سپرم۔ یہی ہو رہا ہے۔ یہِ چھُ گژھان حظ۔ اِوٕن کہِ مےٚ ووٚن مِلک بینک چھُ وُنہِ اَمیُک چھُنہٕ کنسپٹے اَسہِ سٲنِس مُلکَس منٛز۔ اگرچہِ وَنو أسۍ مُسلمان کَرِ یہِ تِجارت، تٔمِس خٲطرٕ چھُ حلال حظ، مگر یہِ تھایہِ تِم، کیٛاہ مُسلمان ہیٚکیٛاہ پَتہٕ تِم شروٗط اَپنٲیِتھ؟ یہِ تھایہِ سارنٕے جایَن لیکھِتھ کہِ یہِ کۄس خاتوٗن رِشتہٕ، یہِ چھُ دۄد چھُ۔ پَتہٕ وَنہِ بَچہِ وٲلِس، ییٚتہِ چھِ أسۍ منٛگتہٕ اَنان، کیٛاہ اَنان چھِ أسۍ؟ اَکھ نوٚو مسلہٕ چھُ اَکھ حظ، یہِ چھُ منٛگتہٕ اَنان ییٚتہِ حظ۔ اسلام چھُ وَنان، اگر ژےٚ منٛگتہٕ آسہِ اَنُن، منٛگتہٕ اَنُن چھا حلال کِنہٕ حرام؟ حرام۔ منٛگتہٕ اَنُن چھا حلال کِنہٕ حرام؟ حرام۔ بہٕ وَنہٕ، منٛگتہٕ اَنُن چھُ حلال۔ کیٛاہ چھُ؟ منٛگتہٕ اَنُن چھُ حلال۔ مگر یِمو چیٖزو منٛگتہٕ اَنُن حرام چھُ بنان، تِم اگر اِنسان دوٗر کَرِ۔ اَوَے چھُ تۄہہِ ذہنَس منٛز بیوٗٹھمُت کیٛاہ؟ منٛگتہٕ اَنُن چھُ حرام۔ دراصل چھِ أسۍ تِم چیٖز کران، یِمو چیٖزو سۭتۍ یہِ حرام بنان چھُ۔ اَتھ منٛز چھُنہٕ کانٛہہ شک کہِ اسلام چھُے ژےٚ اجازت دِوان، اگر نہٕ کٲنٛسہِ جورس پنُن اولاد اوس، یہِ دَپہِ، "مےٚ ہسا گوٚژھ پگاہ بٕجرس منٛز کانٛہہ بچہِ خدمت کرُن۔" اس میں کوئی حرج نہیں۔ مگر ترٛےٚ چیٖز چھِ بناوان یہِ حرام۔ نمبر 1، ییٚمہِ ساتہٕ یہِ بچہِ چھُ اَنان چھُ، یِم چھِنہٕ أمِس پننِس حقیٖقی مٲلۍ سٕنٛز پیرنٹیج دِوان کینٛہہ۔ لۄکُٹ بچہِ اوٚنُکھ کُنہِ جایہِ، اس کو گود لیا، پتہٕ چھِس پنٕنۍ پیرنٹیج دِوان۔ اللہ تعالیٰ چھُ فرمان، "ادعوہم لآبائہم"، یِمن بچن دِیِو سا پننٮ۪ن مالٮ۪ن ہُنٛد ناو۔ آپ کس کا دے رہے ہیں؟ آپ اپنا نام دے رہے ہیں نا؟ گوٚو یہِ چیٖز حرام۔ وۄنۍ اگر گژھِ اَنُن آسہِ، اَتھ منٛز کۄس پرٛابلِم چھِ؟ یہِ وَنہِ أمِس، ییٚمہِ سُنٛد یہِ بَچہٕ چھُ، دَپہِ، ہے، ژےٚ کیٛاہ چھُے ناو؟ ناو کیٛاہ چھُ أمِس مٲلِس ماجہِ کیٛاہ چھُ ناو؟ یہِ چھُ تھاوان رِکارڈ کٔرِتھ حظ۔ أسۍ چھِنہٕ گۄڈٕ تیار یہِ۔ أسۍ دَپان، نہ سا، أسۍ اَدٕ یِتھ پٲٹھۍ اَمہِ ساتہٕ چھُ مُسلمان أچھ تھاوُن ٹُوِتھ حظ۔ یہِ چھُ دَپان، کُنہِ پٲٹھۍ بَنہِ نہٕ حظ۔ نمبر اکھ گوٚو، یہِ ہیٚکہِ یہِ چیٖز جٲیِز بَنٲوِتھ۔ دوٚیِم صوٗرت چھِ، یہِ کیٛازِ چھُ بَنان حرام؟ أسۍ چھِنہٕ اَنان یہِ بَچہٕ، یہِ چھُنہٕ أسۍ بَناوان پَنُن وٲرِث۔ کیٛاہ بَناوان چھُ؟ یہ ہمارا وارث کسی بھی صورت میں۔ أمِس، ہاں، أمِس زَن دی وۄنۍ بَچَن کٔر خدمت، وُمبرِ کٔر أمۍ خدمت أمِس مٲلِس ماجہِ۔ یہِ کیٛاہ دِیہِ أمِس؟ یہِ دِیہِ أمِس پننہِ زندگی منٛز ایز گِفٹ، ایز تحفہٕ۔ یَتھ أسۍ وَنان شریعت اسلامس منٛز فقہ، یعنی أسۍ چھِ وَنان ہِبہٕ حظ۔ یہِ کَرِ أمِس ہِبہٕ پننہِ زندگی منٛز۔ یُس اِنسان کٲنٛسہِ تہِ پَنٕنۍ پراپرٹی دی، اسلام چھُنہٕ اَتھ ممانت کران۔ وۄنۍ ما بنیو شرعی وٲرِث ما بنیو؟ أمۍ دیُتا أمِس حق؟ حق دیُتنَس جٲیِز طریٖقہٕ۔ ہتہٕ سا، یہِ چھِ میٲنۍ زٔمیٖن، یہِ گٔیی ژےٚ۔ ہینڈ اوور کرو، یہ اس کی ہو گئی۔ یا اگر أمِس باسہِ کہِ یہِ ژَلہِ، یہِ تھایہِ أمِس ؤصیت کٔرِتھ، مگر ؤصیتس منٛز میلہِ أمِس ون تھٲڈ۔ سٲرسٕے ہیٚکِس نہٕ ؤصیت کٔرِتھ کِہیٖنۍ۔ یہِ دِیہِ أمِس کوٗتاہ؟ ترٛیٚیِمہِ حِصہٕ۔ وٲرِث چھُنہٕ، ییٚمہِ ساتہٕ یہِ مرد وۄنۍ موٗد حظ، یہِ چھُنہٕ أمۍ سُنٛد وٲرِث بنان۔ یہِ کینٛژھا أمۍ دیُت أمِس، تہِ دیُتنَس پننہِ زندگی منٛز، یا أمِس تھٲونَس ؤصیت کٔرِتھ حظ۔ وٲرِث بناوو نہٕ یہِ کینٛہہ۔ گوٚو زٕ چیٖز، تِمن تہِ چھُ آلٹرنیٹ، چھُنہ؟ اَتھ چیٖزَس تہِ چھُ آلٹرنیٹ۔ ترٛیٚیِم چیٖز چھُ کہِ ییٚمہِ ساتہٕ اکھ مرد تہٕ خاتوٗن، یِم زَن اَنَن أکِس لٔڑکی حظ، کیٛاہ اَنَن؟ یِمو أنۍ لٔڑکی بنٛگتھَس۔ ییٚمہِ ساتہٕ یہِ لٔڑکی بالغ چھِ گژھان، یہِ کیٛاہ واتہِ أمِس مردَس؟ کِہیٖنۍ واتٮ۪س نہٕ۔ یِم زَن اَنان لٔڑکہٕ حظ، ییٚمہِ ساتہٕ یہِ لٔڑکہٕ بالغ گژھِ، یہِ کیٛاہ واتہِ أمۍ سٕنٛدِ خانٛدارِ؟ کِہیٖنۍ واتٮ۪س نہٕ۔ اَتھ تہِ چھُ علاج۔ اَتھ تہِ چھُ علاج۔ کِتھ پٲٹھۍ چھُ علاج؟ اگر زٕ بٲژ اَنَن لٔڑکَس، یِمَن چھُ ژھانٛڈُن سُہ لٔڑکہٕ یُس أمِس خانٛدارنہِ بیٚنہِ ہُنٛد نیٚچوٗ آسہِ یا بٲے سُنٛد نیٚچوٗ آسہِ۔ ییٚمہِ ساتہٕ یہِ سٲج ہُنٛد اَنہِ یا پنٛنِس ہٲر سُنٛد بَچہٕ اَنہِ، ییٚمہِ ساتہٕ یہِ بوٚڑ گژھِ، أمِس کیٛاہ واتہِ أمۍ سٕنٛز خانٛدارنہِ؟ یا چھَس ماس تہٕ نَتہٕ چھَس پۄپھ۔ ما چھِ پرٛابلِم کِہیٖنۍ حظ؟ محرم چھُسا؟ محرم چھُس۔ وۄنۍ اگر نہٕ أمِس، یِم أمۍ سُنٛد بَچہٕ دِن، پَنُن بَچہٕ دیُتُے نہٕ ژےٚ بیٚنہِ حظ، یا بٲے دیُت نہٕ بَچہٕ حظ۔ ییٚمہِ ساتہٕ یِمَن یِتھَے پٲٹھۍ حظ، ییٚمہِ ساتہٕ یِمَن بیٚنہِ یا بٲے آسہِ بَچہٕ زومُت، تَتھ دوران اَنہِ یہِ کانٛہہ اجنبی بَچہٕ، سُہ تھایہِ یِہِنٛدِ گَرِ، پانٛژِ لَٹہِ چیوٚو أمۍ سٕنٛدِ بیٚنہِ دۄد یا أمۍ سٕنٛدِس بٲے سٕنٛدِ خانٛدارنہِ دۄد، یہِ بَنہِ أمِس حلال۔ یہِ بَنیو أمِس پیٚتٕر یا بَنیوس مام حظ۔ پرٛابلِم ما بَنہِ؟ گوٚو، اَسہِ تہِ چھُ حل سٲرسٕے حظ۔ اِسلامَس منٛز چھُ پرٛٮ۪تھ کُنہِ پرٛابلِم ہُنٛد حل حظ۔ مگر پرٛابلِم یہ ہے کہ ہم اپنے دین کے بارے میں، تِکیٛازِ یہِ چھُ سُہ دیٖن، یُس دیٖن اللہ تعالیٰ ہَن اِنسانَس خٲطرٕ مُنتخب کوٚر۔ اِنسانَس کٔمۍ کٔر تخلیٖق؟ انسان کی تخلیق کس نے کی؟ أسۍ چھِنا پران الحمد للہ رب العالمین۔ ییٚلہِ أسۍ ونان چھِ کہِ سون رب چھُ حضرت اللہ، ہم کو پیدا کرنے والا، ہمارا کارساز، ہمارا چارساز، سون تدبیر کرن وول چھُ حضرت اللہ۔ اللہ تعالیٰ چھُ پاے کہِ کتھ زمانس منٛز، کتھ علاقس منٛز، کٔمِس انسانس کۄس ضروٗرت چھِ، اس نے ہمیشہ اس بات کا خیال رکھا ہے۔ ژےٚ یی نہٕ اَتھِ، وہ آپ کی پرابلم ہے۔ ژےٚ تہٕ مےٚ یی نہٕ اَتھِ، وہ ہماری پرابلم ہے۔ فاسألوا اہل الذکر ان کنتم لا تعلمون۔ اسلام چھُ سُہ دیٖن یُس ہر زمانس منٛز قابلِ قبوٗل چھُ، ہر مکانس منٛز، ہر جایہِ قابلِ قبوٗل چھُ۔ مگر أسۍ چھِنہٕ اسلامس پرٛژھان۔ ییٚتہِ اگر کٲنٛسہِ وَنو، کٲنٛسہِ، ہے، اگر ژےٚ بچہٕ چھُے اَنُن، تھاو یِم چیٖز یاد، یِم چیٖز یِمن تھاو خیال۔ سُہ کیٛاہ کران؟ اس کے باوجود بھی کیا کرتا ہے وہ؟ أچھ ٹُوِتھ گژھان تہٕ اَنان حظ۔ وہ اس کی مرضی ہے، وہ اپنے گھر میں ایک سانپ کو پال رہا ہے، یہ اس کی مرضی ہے۔ ہمیں کہاں، وما علینا الا۔ اَسہِ نِش چھُ شرعی حل، اَسہِ نِش چھُ۔ مگر پوٗچھو تو کم سے کم، اسلامس ؤنِو توتہِ کم سے کم، ییٚلہِ اسلامس منٛز چانہِ پرابلم حل وَنُن، تیٚلہِ وَن ژٕ تہِ، پھر آپ ہاتھ کھڑا کرو کہ مجھے یہ دین قابل قبول نہیں۔ اور ایسی صورت کبھی، ایسی نوع انشاءاللہ کبھی آئے گی نہیں۔ مگر ضروٗرت کیٛاہ چھِ؟ ضروٗرت چھِ کہِ أسۍ کرو پننٮ۪ن مسائلن ہُنٛد حل تلاش اسلامس منٛز۔ یہِ کُس کرِ؟ ییٚمِس انسانس یاد آسہِ کہِ بہٕ چھُس اللہ تعالیٰ سُنٛد بندٕ، بہٕ چھُس اُمتی حضرت رسول کریم صلی اللہ علیہ وسلم، مےٚ چھُ ییٚمہِ دُنیا منٛز نیرُن اور مےٚ یی پننِس پرٛٮ۪تھ کُنہِ عملہِ حساب ہٮ۪نہٕ۔ ییٚمہِ ساتہٕ ژےٚ یہِ تصور آسہِ، یہِ خوفِ آخرت آسہِ، یہِ خوفِ آخرت کری ژےٚ چانٮ۪ن سارنٕے عملن اکھ ڈائریکشن پٲدٕ۔ آپ کو کیا کرنا ہے؟ اس راستے چلو گے تو ہلاک ہو جاؤ گے، اس راستے چلو گے تو کامیاب ہو جاؤ گے۔ انا ہدیناہ السبیل اما شاکرا و اما کفورا۔ اللہ تعالیٰ فرمان، اَسہِ ہسا وو أمِس اِنسانَس وَتھ، پَتہٕ یہِ ہلاک گژھِ یا یہِ أمِس نجات میلہِ، یہ اس کی اپنی مرضی ہے۔ بہرحال، مےٚ چھُ یی وَنُن کہِ اِسلامَس منٛز چھُ سانٮ۪ن سارنٕے مسٲیلَن ہُنٛد حل موٗجوٗد، مگر ضروٗرت چھِ کہِ أسۍ کَرو مُطالعہ پنٛنِس دیٖنَس، یا اگر نہٕ اَسہِ موقعہٕ یی، تیٚلہِ چھُ اللہ تعالیٰ فرمان، "فاسألوا أهل الذكر إن كنتم لا تعلمون۔" اللہ تعالیٰ ہَس منٛگو رب العالمین دیٖن اَسہِ، یہِ کیٛاہ سا اَسہِ بوٗز، تَتھ پٮ۪ٹھ عمل کَرُن توفیٖق۔ اللہ تعالیٰ بَنٲیِن سٲنۍ یہِ مجلس مجلس مُبارک۔ اللہ تعالیٰ بَنٲیِن یہِ مجلس سانہِ خٲطرٕ مغفوٗر مرحوٗم۔ اللہ تعالیٰ کٔرِن سٲنِس نامہ اعمالَس منٛز ییٚتٮ۪س یہِ بِہُن درٕج۔ رب العالمین، ییٚمہِ دۄہ اَسہِ پنٛنہِ عُمرِ مُتعلق سوال یی کرنہٕ، رب العالمین، تَمہِ ساتہٕ تھٲیزِ یہِ سون یہِ بِہُن پنٛنِس یَتھ گَرَس منٛز سٲنِس نامہ اعمالَس منٛز درٕج۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔